إذا رجت الأرض رجا وبست الجبال بسا فكانت هباء منبثا وكنتم أزواجا ثلاثة فأصحاب الميمنة ما أصحاب الميمنة وأصحاب المشأمة ما أصحاب المشأمة والسابقون السابقون أولئك المقربون في جنات النعيم ثلة من الأولين وقليل من الآخرين وأصحاب الميمنة ما أصحاب الميمنة وأصحاب المشأمة ما أصحاب المشأمة والسابقون السابقون أولئك المقربون۔ اکھ صلوات حض۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خداوند کریم تھٲیِن اسہِ سارنٕے بصحت و صحیح سلامت، سٲنِس معرفتس، ایمانس کٔرِن مزید اضافہٕ عطا۔ نومن دۄہن، شبن، یِمن مجلسن ہٕنٛدۍ ثواب کٔرِن عنایت۔ سورہ واقعٕچ کینٛہہ آیتہٕ پرِ مےٚ تۄہہِ برونٛٹھ کنہِ۔ مےٚ دوٚپ، آز کرو ذِکر رٮ۪وٲیتی مجلس تھوڑا مختلف تر۔ یہِ عام طور یِتھ پٲٹھۍ یُس اندازس منٛز بہٕ پننہِ کم علمی ہُنٛد ییٚتٮ۪ن، یہِ ہسا یہِ، کینٛہہ معروضات عرض کران چھُس، تَمہِ نِش رژھِ ہنا مختلف تر وٕچھو تفسیٖر سورہ واقعُک۔ تفسیٖر کیٛاہ، ترجمہٕ کرو، بیٚیہِ اگر کانٛہہ لفظ آسہِ، سُہ کرون ییٚتٮ۪ن یِتھَے تھوڑا تشریح تَمِچ۔ سورہ واقعہ چھُ غالباً شاید 27مہِ سپارِ منٛز، 27مہِ سپارِ منٛز۔ سورہ واقعہس متعلق چھِ امام جعفر صادق علیہ الصلوۃ والسلام فرماوان کہِ یُس اکھا سورہ واقعٕچ تلاوت پرٛٮ۪تھ دۄہ شامس کرِ، سُہ چھُنہٕ زندگی منٛز زٕہٕنۍ تہِ محتاج گژھان۔ عبداللہ ابن مسعود، یُس صحابی رسول تہِ چھُ تہٕ صحابی امیر المؤمنین تہِ چھُ، ییٚلہِ یہِ گژھان چھُ خلیفس برونٛہہ کنہِ، بہرحال تتہِ چھُ یِوان عبداللہ ابن مسعودس سۭتۍ اہانت کرنہٕ، تہٕ ییٚمہِ کِنۍ پتہٕ عبداللہ ابن مسعود بٮ۪مار گژھان چھُ، پتہٕ چھُ مرگہِ بسترس پٮ۪ٹھ أمِس خبرٕ یِوان خلیفہ ثانی۔ دپان چھُس، اے عبداللہ ابن مسعود، ژٕ چھُکھ وۄنۍ بٮ۪مار گوٚمُت، ژٕ چھُکھ بُزرگ، گژھِ ہا مُمکِن بہٕ دِمے ژےٚ بیت المال منٛز کینٛہہ پونٛسہٕ، یِم کورِ والکھ نکھٕ؟ تتھ جوابس منٛز چھُس عبداللہ ابن مسعود ونان کہِ مےٚ چھِ سفٲرِش کٔرمٕژ پیغمبر اسلامن حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمن کہِ پرٛٮ۪تھ دۄہ شامس پٔرۍزِ سورہ واقعہ، بہٕ گژھٕ نہٕ محتاج کینٛہہ۔ تہٕ خۄداے سُنٛد وعدٕ چھُ، خۄداے سٕنٛدِس رسوٗل سُنٛد وعدٕ چھُ کہِ یُس اکھا امِچ تلاوت کرِ، سُہ دارِ نہٕ اتھٕ کٲنٛسہِ برونٛہہ کنہِ یتھ دُنیاہس منٛز۔ یہِ چھُ واقعہ، عبداللہ ابن مسعود چھُ رد کران خلیفہٕ سٕنٛز یہِ پیشکش تہٕ خلیفہٕ سٕنٛز یہِ دیُن۔ اتھ منٛز چھِ کینٛہہ ٹاپک سورہ واقعس منٛز۔ کوٗشش کرٕ بہٕ اکہِ اکہِ کرٕ بہٕ یِم ٹاپک بیان تُہنٛدِس خدمتس منٛز۔ زٕ ژور پانٛژھ ٹاپک چھِ خۄداوندِ کریٖمن۔ یِم ٹاپک چھِنہٕ الگ الگ کینٛہہ، یِم چھِ اکھ أکِس سۭتۍ واٹھ تھاوان، اکھ أکِس سۭتۍ مربوٗط۔ کیازِ کہِ اوترٕ 14مہِ محرم یا 13مہِ محرم پٔر مےٚ سورہ واقعہ منٛز اکھ زٕ آیتہٕ ییٚتٮ۪ن خۄداوندِ کریٖم ونان چھُ، "فلا اقسم بمواقع النجوم"، بہٕ کھٮ۪مہٕ ہا نہٕ ستارن ہٕنٛدِ پھٹنُک قسم، "وانہ لقسم لو تعلمون عظیم"، یہِ چھُے بوٚڑ قسم اگر ژےٚ فکرِ تری۔ سورہ واقعس منٛز کم کم سمندر تہٕ انسان سٕنٛدِ ہدایتہٕ خٲطرٕ کوٗتاہ چھُ اتھ وننہٕ آمُت، اتھ دِمو یِتھٲے اجمالی نظر اکھ۔ اکہِ اکہِ پرٕ بہٕ آیت، یِمن کرٕ بہٕ ترجمہٕ۔ شروع چھُ گژھان خداوندِ کریم فرماوان، "اذا وقعت الواقعہ"۔ أسۍ چھِ عام معنی اتھ کران کہِ ییٚلہِ قیامتُک واقعہ سپدِ، ییٚلہِ سُہ واقعہ سپدِ۔ یہِ چھُنہٕ اصلی امیُک معنی کینٛہہ۔ یہِ چھُ ماضیَس منٛز، اذا گوٚو جب، وقعت الواقعہ، یہِ چھُ پاسٹ ٹینس کران استعمال اتٮ۪ن۔ ییٚلہِ قیامتُک واقعہ گوٚو، اذا وقعت الواقعہ، ییٚلہِ قیامتُک واقعہ گوٚو، لیس لوقعتہا کاذبہ، اتھ واقعس منٛز چھُیی نہٕ اپُز۔ یُس یہِ واقعہ گژھُن چھُ، یہِ اتھ منٛز گژھِ پگاہ، اتھ، یہِ کُس واقعہ، کُس دۄہ چھُ؟ قیامتُک دۄہ۔ ییٚلہِ سُہ واقعہ گوٚو، قیامت چھا یِنہٕ واجِنۍ؟ قیامت گٔے پتھ کُن، یِنہٕ واجِنۍ۔ خۄدایا، ژٕ کیازِ ونان ییٚلہِ سُہ واقعہ گوٚو؟ پتہٕ دپان چھُکھ، لیس لوقعتہا کاذبہ، امہِ کِس گژھنس منٛز چھُنہٕ اپُز۔ امہِ کِس گژھنس منٛز چھُنہٕ اپُز۔ تُہۍ دٔپِو، یہِ واقعہ کیٛاہ پتہ کیُتھ چھُ، کیٛاہ پتہ کیٛاہ آسہِ۔ یہِ چھُ گوٚمُت یہِ واقعہ۔ کیٛازِ کوٚر خۄدایَن پاسٹ ٹینس استعمال؟ یہِ چھُ، یہِ بہٕ پران چھُس تفسیٖرِ نوٗر پٮ۪ٹھ چھُس پران بہٕ، یہِ چھُ محسن قرایتی سُنٛد تفسیٖر۔ کیٛازِ کوٚر خۄداوندِ کریٖمن پاسٹ ٹینس استعمال کہِ ییٚلہِ واقعہ گوٚو؟ یعنی أمۍ ووٚن نہٕ خۄدایَن ییٚلہِ واقعہ گژھِ قیامت۔ خۄداوندِ کریٖمن فرموو ییٚلہِ واقعہ گوٚو قیامت۔ یعنی تیوٗت چھُ اتھ منٛز سچٲیی، پزر، کہِ یہِ گژھِ، کُنہِ تہِ حالتس منٛز گژھِ۔ خۄدایَن کوٚر پاسٹ ٹینس استعمال اتٮ۪ن، یہِ گوٚو۔ مثال دِمہٕ بہٕ اکھ، اگر خۄدا دِنۍ نجات سٔہلاب کھسہِ، پتہٕ آسہِ سٔہلاب نزدیٖک تۄہہِ یِنہٕ وول، مثال سُہ آسہِ بڈگٲمِس تام ووتمُت، أسۍ کیٛاہ وَنو؟ سٔہلاب کھسہِ، أسۍ وَنو سٔہلاب کھوٚت، سٔہلاب آو، یعنی اَتٮ۪ن کھوٚت، سٔہلاب ہا آو۔ بھلے کہِ 6 گٲنٛٹہٕ واتہِ پَتہٕ خانپوٗر، أسۍ وَنو نہٕ سٔہلاب کھسہِ 6 گٲنٛٹہٕ پَتہٕ، أسۍ دَپہِ سٔہلاب آو، وُنہِ چھُنہٕ سُہ آسان آمُت کِہیٖنۍ۔ سٔہلاب آو۔ یعنی اتٮ۪ن کیازِ کوٚر اسہِ ماضی استعمال؟ سٔہلاب آو۔ کیازِ کہِ وۄنۍ چھُنہٕ کانٛہہ شکھا یِنس منٛز۔ یا یِیہِ۔ توے دوٚپ، ہے، تُہۍ چھِوا بِہتھٕے؟ سٔہلاب آو۔ سُہ چھُنہٕ آسان آمُت، مگر یہِ چھُ کلامُک طریٖقہٕ اکھ۔ سُے طریٖقہٕ چھُ خۄداوندِ کریٖمن سورہ واقعہ چہِ گۄڈٕنِچ آیتہِ منٛز ووٚنمُت۔ 96 آیتہٕ شاید چھِ یِم کُل، 96 آیہِ۔ وٕچھو کٔژ آیتہٕ ہٮ۪کو پٔرِتھ۔ اذا وقعت الواقعہ، ییٚلہِ سُہ واقعہ گوٚو، لیس لوقعتہا کاذبہ، انسانا ژٕ ونکھ سٲرسٕے اپُز، مگر یتھ واقعس ہٮ۪ککھ نہٕ جُٹھلٲوِتھ کِہیٖنۍ۔ اگر ژٕ دُنیاہس منٛز ونان چھُکھ، یُس چیٖز بہٕ أچھو وٕچھان چھُس، سُہ چھُ پوٚز، یُس نہٕ أچھو وٕچھان چھُس، سُہ چھُنہٕ پوٚز، مگر یتھ چھُے خۄدا ونان، دپان، یہِ چھُیی نہٕ اپُز، یُتھ نہٕ ذرا برابر ژےٚ گُمان گژھی امہِ کِس اپزِس منٛز۔ دپکھ، کیٛاہ پتہ قیامت یِیا نہ یِیا، کیٛاہ پتہ بہٕ گژھا قبرِ منٛز استاد کِنہٕ نہ گژھٕ، کیٛاہ پتہ میون بدن ییٚلہِ دۄدریومُت تہٕ سڑیومُت آسہِ قبرِ ہٕنٛدِ لٔحٔذ منٛز، پتہٕ یِما بیٚیہِ واپس بناونہٕ تہٕ تھوٚد تُلنہٕ، کیٛاہ پتہ، یُتھ نہٕ یہِ ذہنس منٛز گُمان تہِ انکھ۔ لیس لوقعتہا کاذبہ، اتھ منٛز چھُے نہٕ ذرا برابر تہِ اپُز۔ کٔر گۄڈٕ خۄداوندِ کریٖمن قیامتُک سیٖن وۄنۍ پیش۔ گۄڈٕ کوٚرُن قیامتُک انٹروڈکشن، وۄنۍ کوٚرُن سیٖن پیش۔ وۄنۍ چھِ ترٛیٚیِم آیت دَپان، اِنسانا، ژےٚ چھے پَے یہِ کُس دۄہ چھُ؟ قیامت چھُ سُہ دۄہ، خافضة رافعة، یہِ دۄہ والہِ کینٛژھن میٚژِ، کینٛژھن کھالہِ ہیوٚر، کینٛژھن والہِ بۄن، کینٛژھن۔ خافضة گوٚو خفض منٛز درٛامُت، گوٚو بۄن۔ رافعة، یہِ چھُ رفع منٛز درٛامُت۔ کینٛژھن والہِ کھالہِ تھوٚد، کینٛژھن والہِ بۄن۔ زندگی منٛز چھِ اَسہِ معیار کینٛہہ۔ اَسہِ چھِ پننہِ سوسایٹی منٛز کینٛہہ نفر تھٔدۍ، کینٛہہ نفر بۄن۔ کٲنٛسہِ نفرس چھِنہٕ أسۍ وُکتٕے دِوان پننہِ روزمرہ زندگی منٛز، دپان، ہے، وَلہٕ، بہرحال، یہِ چھُ، أمِس چھَنہٕ کانٛہہ وُکتھٕے، أمِس چھَنہٕ دولتھٕے، أمِس نِش چھُنہٕ مالٕے، أمِس مہٕ دِیِو مجلسن منٛز ہیوٚر کُن بیٚہنَے۔ یہِ چھُنہٕ رافع ییٚتہِ کینٛہہ، یہِ چھُ خافع، یہِ چھُ بۄن کُن بیٚہن وول۔ چھِنہ أسۍ پننہِ روزمرہ زندگی یی کران۔ خۄداوندِ کریٖم دپان، مُمکِن چھُ یہِ تہِ، دُنیاہس منٛز اوسُکھ ژٕ کٲنٛسہِ نِچ نظر کران، یہِ لگی نہٕ کُنہِ، أمِس چھَنہٕ حیثیتٕے کانٛہہ، مگر تتہِ ٲس تٔمۍ سٕے حیثیت، ژےٚ ٲسٕے نہٕ۔ یہِ تہِ ہیٚکہِ بٔنِتھ۔ ییٚتہِ چھِ مےٚ حیثیت، بہٕ چھُس دَپان بہٕ چھُس کُس تام، مےٚ ترٛٲے سۄ ہیوٚر کُن جاے، مےٚ تھٲیِو سا تٔکیہِ پٔتۍ کِنۍ وغیرہ۔ ییٚتہِ چھُس بہٕ رافع، ییٚتہِ چھُس بہٕ تھوٚد یِوان ماننہٕ۔ مُمکِن چھُ پگاہ کرِ خۄداوندِ کریٖم سُنٛد دۄہ، ییٚلہِ روزِ قیامت واتہِ، یِمن أسۍ تھٔدۍ ونان ٲسۍ، تِم آسن نہٕ تتہِ تھٔدۍ، یِمن أسۍ ییٚتہِ بۄن ونان ٲسۍ، تِمے آسن تتہِ تھٔدۍ۔ یِتھ پٲٹھۍ تہِ ہیٚکہِ گٔژھِتھ۔ اوترٕ کٔر مےٚ اکھ مثال بیان کہِ اگر انسان انہِ گٹہِ آسہِ، کُنہِ پر شہرس لوٚگمُت، انہِ گوٚٹ چھُ، أمِس چھُنہٕ کِہیٖنۍ یِوان اَتھِ، مےٚ کپٲرۍ چھُ گژھُن، نٲلۍ کپٲرۍ چھَم، کوچہِ کپٲرۍ چھُ، نلکہٕ کپٲرۍ چھُ، بُتھے پکہٕ کٔنۍ چھا، رٲژ ہٕنٛز 1 بجہِ گوٚو یہِ کُنہِ جایہِ گیٖر تہٕ درماندٕ۔ أمِس ما یی بِچار، نہ چھَس لایٹٕے، نہ چھِ ٹارچٕے، انہِ گوٚٹ چھُ ژۄپٲرۍ، ظُلمت چھےٚ ژۄپٲرۍ۔ یہِ کیٛاہ کرِ؟ یہِ پرٛارِ سُہ گاش پھۄلنس تام، توٚتام پکہِ نہٕ یہِ کینٛہہ۔ ییٚلہِ یہِ پرٛاریو گاش پھۄلنس تام، ییٚلہِ یہِ گاش وارٕ وارٕ پھۄلہِ، أمِس نِش گژھن چیٖز وارٕ وارٕ عیان۔ ییٚتٮ۪ن ٲس کٔنۍ، اچھا، ییٚتٮ۪ن ٲس کٔنۍ، یہِ ٲس نہٕ مےٚ اَتھِ یِوان۔ اچھا، یپٲرۍ اوس یہِ کوچہِ، پھوٚل وارٕ وارٕ گاش۔ قیامت چھُ سُہ دۄہ، اذا وقعت الواقعہ، ییٚلہِ یہِ واقعہ گژھِ قیامت، اَمہِ دۄہ پھۄلہِ گاش، اصلی تہٕ حقیٖقی گاش۔ وٕنکیٚنس چھُ میون بُتھ أکِس مُسلمان سُنٛد بُتھ، یتھ پٮ۪ٹھ چھُ ریش تہِ، بہرحال ہیٚرِ کنہِ چھُ عمام تہِ۔ أنٛدٕرۍ کِنۍ چھا پَے مےٚ کُس بُتھ چھُ ژوٗرِ کِنۍ، دِلس منٛز کُس بُتھ چھُم ژوٗرِ بِہِتھ؟ سُہ چھا مُسلمانٕے أنٛدٕرۍ کِنۍ روزان مےٚ، کِنہٕ مےٚ چھُ سُہ پننیو گۄنہو سۭتۍ غٲر مُسلمان بنوومُت؟ قیامت کہِ دۄہ پھۄلہِ گاش سٲرسٕے۔ لُکھ ترٛاوَن نہٕ یِمن، تَتہِ پیٚیہِ نہٕ یِمن بُتھٮ۪ن کُن نظر کینٛہہ، تَتہِ پیٚیہِ أنٛدرِمٮ۪ن بُتھٮ۪ن کُن نظر قیامت کہِ دۄہ۔ أنٛدرِم بُتھۍ گژھن نموٗدار، أنٛدرِمہِ نیتہٕ گژھن نموٗدار، أنٛدرِم خصلت گژھِ نموٗدار۔ أنٛدرٕ کِنۍ یہِ کینٛژھا ژےٚ ژوٗرِ تھوٚومُت چھُے، سُہ گژھِ نموٗدار قیامت کہِ دۄہ۔ پردٕ وۄتھن تھوٚد، پردٕ وۄتھن اکہِ اکہِ تھوٚد، تمام نیتن وۄتھن پردٕ تھوٚد۔ یِم تہِ اَسہِ نیتہٕ أنٛدٕرۍ کِنۍ چھِ، یۄس تہِ اَسہِ سونٛچ أنٛدٕرۍ کِنۍ چھِ، یِم تہِ گۄناہ اَسہِ أنٛدٕرۍ کِنۍ چھِ، تِمن وۄتھن پردٕ تھوٚد۔ تَوَے دَپان خافضة رافعة۔ کینٛہہ وۄتھن تھوٚد تہٕ کینٛہہ سرٛنن زٔمیٖنس۔ پٔرِو اکھ صلوات۔ قیامتُک دۄہ معموٗلی دۄہ کینٛہہ۔ کینٛہہ وۄتھن اَمہِ دۄہ تھوٚد، کینٛہہ سرٛنن زٔمیٖنس۔ پتہٕ کیٛاہ وَنان خۄدا؟ خفض گوٚو بۄن وَسُن۔ اذا رجت الارض رجا۔ خۄدا وَنان، قیامتُک سیٖن عملاوان برونٛہہ کنہِ۔ اِنسان، ژےٚ چھے پَے بہٕ کیٛاہ کَرٕ اَمہِ دۄہ؟ اذا رجت الارض رجا، ییٚلہِ بہٕ زٔمیٖن ہِلاوَن، ہِلاوَن پٲٹھۍ۔ رُج چھِ وَنان لرزاندہ، دٕنَن کَرٕنۍ کُنہِ چیٖزَس یا چھۄکھ دیُن، اَتھ چھِ وَنان رُج۔ خۄداوندِ کریٖم وَنان، اذا رجت الارض رجا، ییٚلہِ بہٕ زٔمیٖن ہِلاوَن، ہِلاوَن پٲٹھۍ ہِلاوَن۔ وبست الجبال بسا، بس چھِ وَنان کولیپس کرنس، ٹکراونس، پیٖسنس۔ یِم جبال، یِم پہاڑ چھِ، تۄہہِ چھو پَے بہٕ کیٛاہ کَرٕ قیامت کہِ دۄہ؟ یِم ٹکراوَکھ بہٕ اکھ أکِس سۭتۍ، یِم ٹکراوَکھ بہٕ اکھ أکِس سۭتۍ۔ فکانت ہباء منبثا، منبث چھِ وَنان تِمن ذراتن تہٕ تِمن توہ پھلٮ۪ن۔ ہباء منبثا، ہبا چھِ وَنان توہ پھٔلِس، منبث چھِ یِوان چھِکراونہٕ۔ یعنی یِم پہاڑ ییٚلہِ قیامتُک زلزلہٕ گژھِ، ییٚلہِ لرزٕ اَژِ قیامتُک، یِم پہاڑ ٹکراو بہٕ، کرکھ بہٕ بسا، کولیپس کرکھ بہٕ پہاڑ، پتہٕ پھُٹن یِم پہاڑ۔ فکانت ہباء منبثا، یِم وُڈن توہ پھلِکۍ پٲٹھۍ چھِکراونہٕ یِم۔ وُڈن، یِمن گژھِ سُہ ژھۄٹھ گژھِ، ییٚلہِ أسۍ وٕچھان چھِ ذرات ہوہَس منٛز نژان، یِتھَے پٲٹھۍ نژن یِم ہوہَس منٛز۔ یہِ چھُ قیامتُک سیٖن۔ فکانت ہباء منبثا وکنتم ازواجا ثلاثہ۔ ییٚلہِ یہِ سورُے سیٖن گژھِ، بدلو خۄداوندِ کریٖمن ٹاپِک، أمۍ تُل وۄنۍ کژھِ ہنا بدل ٹاپِک، وۄنۍ تُلُن اِنسانن ہٕنٛز کتھ۔ گۄڈٕ ووٚنُن کٲیناتس کیٛاہ کرٕ بہٕ تمہِ دۄہ، سورہ واقعُک تفسیٖر چھُس بیان کران۔ گۄڈٕ ووٚنُن کٲیناتس کیٛاہ کرٕ بہٕ تمہِ دۄہ، پتہٕ ووٚنُن اِنسانن کیٛاہ گژھِ۔ اِنسانا، پَے چھے ژےٚ کیٛاہ گژھی تمہِ دۄہ؟ وکنتم ازواجا ثلاثہ، اِنسانن گژھن ترٛےٚ حصہٕ۔ اِنسان گژھن ترٛٮ۪ن گروپن منٛز تقسیٖم، ترٛٮ۪ن حصن منٛز گژھن اِنسان۔ وکنتم ازواجا ثلاثہ، ثلاث، ثلاث گٔے ترٛےٚ۔ کیٛاہ؟ فَأَصْحَابُ الْمَيْمَنَةِ مَا أَصْحَابُ الْمَيْمَنَةِ۔ کینٛہہ گروپ آسن دٔچھِنۍ۔ کۭتیٛاہ اصل آسن تِم دٔچھِنۍ۔ میمنن چھُ درٛامُت یمیٖن منٛز۔ یمیٖن چھُ درٛامُت یمنہٕ منٛز۔ وَأَصْحَابُ الْمَشْأَمَةِ مَا أَصْحَابُ الْمَشْأَمَةِ۔ کینٛہہ آسن کھووُرۍ۔ کۭتیٛاہ خراب آسن یِم کھووُرۍ۔ گٔے یِم زٕ گروپ۔ اکھ گروپ گوٚو دٔچھُن گروپ، بیٛاکھ گروپ کیٛاہ گوٚو؟ کھووُر گروپ۔ اچھا، میمنس چھُ درٛامُت یمیٖن، یمیٖن گوٚو دٔچھُن، توے چھِ ونان میمنہ۔ مشأمہ درٛامُت چھُ شمال منٛز، شمال گوٚو کھووُر، توے چھِ ونان اتہِ اتھ مشأمہ۔ یمیٖن درٛامُت چھُ یمنہٕ منٛز، شمال درٛامُت چھُ شام منٛز۔ خانہ کعبس چھُ دٔچھِنۍ کِنۍ یمن، کھووُر کِنۍ چھُ شام۔ خانہ کعبس چھُ دٔچھِنۍ کِنۍ یمن، کھووُر کِنۍ چھُ شام۔ توے گوٚو عربیس منٛز یہِ پتہٕ رٲجی۔ یہِ بنے کتھٕے کہِ یمیٖن ووٚنُکھ دٔچھنِس، شمال کتھ ووٚنُکھ؟ یہِ تھٲیزیو یہِ پوینٹ یاد۔ تۄہہِ توٚر فِکرِ؟ یمیٖن ووٚنُکھ دٔچھنِس، شمال کتھ ووٚنُکھ؟ کھوورِس۔ میمنہ گوٚو دٔچھُن، مشأمہ کیٛاہ گوٚو؟ کھووُر۔ یہِ چھُ شوم منٛز درٛامُت، شوم۔ شوم گوٚو کھووُر۔ سُہ بد، سُہ کھووُر کتھ یِوان وننہٕ؟ أسۍ چھِ پننہِ روزمرہ زندگی دٔچھنِس تہٕ کھوورِس کران اکھ۔ یعنی اگر أسۍ بیت الخلاہس اژو، کھووُر کھۄر گۄڈٕ۔ اگر یہِ ہسا یہِ استبراء آسہِ کرُن، کھوورِ اتھٕ۔ بتہٕ آسہِ کھیوٚن، دٔچھنہِ اتھٕ۔ ہینڈ شیک آسہِ کرُن، یعنی اصل چیٖز چھِ دٔچھنہِ سۭتۍ گژھان۔ یِم نحس چیٖز چھِ، تِم چھِ کھوورِ سۭتۍ گژھان۔ اچھا، وۄنۍ اگر ژےٚ بیت الخلا منٛز نٮ۪بر نیرُن چھُے، دٔچھُن کھۄر، یِم چھِ مستحبات۔ گوٚو، أسۍ چھِ پننہِ زندگی منٛز تہِ مشأمہ تہٕ شوم اپناوان۔ یہِ میمنہ تہٕ مشأمہ اپناوان پوٗرٕ زندگی منٛز۔ میمنہ، مشأمہ۔ چھا ٹھیٖک؟ میمنہ چھُ یمیٖن منٛز، یعنی دٔچھُن۔ کیٛازِ چھُ یمیٖنس، یہِ چھُ یمنہٕ منٛز درٛامُت، یمن چھُ خانہ کعبس دٔچھنہِ سایڈٕ۔ مشأمہ چھُ شوم منٛز، یعنی کھووُر۔ شوم درٛامُت چھُ شام منٛز، یعنی خانہ کعبس کھوورِ طرفہٕ۔ خداوندِ کریم دپان، ترٛےٚ حصہٕ کرٕ بہٕ لُکن۔ ترٛےٚ حصہٕ کرٕ بہٕ لُکن۔ کیٛاہ؟ گۄڈٕنیُک حصہٕ اوس، وَأَصْحَابُ الْمَيْمَنَةِ مَا أَصْحَابُ الْمَيْمَنَةِ۔ یِم دٔچھِنۍ چھِو نا، کۭتیٛاہ اصل یِم دٔچھِنۍ۔ وَأَصْحَابُ الْمَشْأَمَةِ مَا أَصْحَابُ الْمَشْأَمَةِ۔ پتہٕ گٔے یِم کھووُرۍ۔ کۭتیٛاہ خراب یِم کھووُرۍ۔ اچھا، اَمہِ پتہٕ ترٛیٚیِم گروپ تہِ چھُنہ کتہِ تام؟ یہِ دپان، بہٕ چھُس ترٛیٚیِم گروپ۔ ترٛیٚیِم گروپ چھُ وَالسَّابِقُونَ السَّابِقُونَ۔ تِم چھِو برونٛہہ برونٛہہ پکن وٲلۍ۔ تِم نہ چھِو دٔچھنیو منٛز، نہ چھِو تِم کھووریو منٛز۔ تِم چھِ کم تام یِم آسان برونٛہہ برونٛہہ پکان۔ وَالسَّابِقُونَ السَّابِقُونَ، اَمہِ پتہٕ کیٛاہ چھُس؟ أُولَٰئِكَ الْمُقَرَّبُونَ۔ یِم برونٛہہ برونٛہہ پکن وٲلۍ چھِو، تِمے چھِو میٲنۍ ٹٲٹھۍ تریٖن فرد۔ سورہ واقعس منٛز چھُ خداوندِ کریم دپان، ترٛےٚ گروپ گژھنو، ترٛےٚ حصہٕ گژھنو، دٔچھِنۍ، کھووُرۍ تہٕ برٛونٛہہ کِنۍ۔ أسۍ ٲسۍ دپان، زٕ حصہٕ گژھن قیامت کہِ دۄہ لُکن، گۄناہ گار اکہِ سایڈٕ، ثواب گار بیٚکہِ سایڈٕ۔ نہ، ترٛےٚ حصہٕ چھِ، گۄناہ گار، ثواب گار، بیٚیہِ تہِ کُس تام بیٛاکھ جماعتھا۔ یہِ چھُ برونٛہہ برونٛہہ پکان، دپان رٮ۪وایتن منٛز سابقوٗن کم چھِ، دپان یِمن چھُنہٕ حساب کِتاب اتہِ کِہیٖنۍ۔ یِم چھِ تیٖتیٛاہ پاک روٗدمٕتۍ دُنیاہس منٛز، تیٖتیٛاہ صالح روٗدمٕتۍ دُنیاہس منٛز، یِمن چھُیی نہٕ حساب۔ اچھا، ترٛیٚیو گروپو منٛز چھُنہٕ أکسٕے گروپس حساب دیُن، دۄن گروپن حساب دیُن۔ اکھ گوٚو یُس یہِ برونٛہہ برونٛہہ پکن وول گروپ چھُنہ، یِمن چھُنہٕ حسابٕے، کیٛازِ یِم چھِ روٗدمٕتۍ تَمے انداز۔ یُس وۄنۍ یہِ کھووُر گروپ چھُنہ، یِمن تہِ چھُنہٕ حسابٕے، یِم چھِ سیوٚدُے کوٚت ژھٕنٕنۍ؟ کیٛازِ یِم چھِ پٔکۍ مٕتۍ تَمے انداز دُنیاہس، اتھ چھَنہٕ وۄنۍ چوٗ چراہ کرنٕچ ضوٚرتھ۔ حساب چھُ أکسٕے گروپس، سُہ گوٚو وَأَصْحَابُ الْمَيْمَنَةِ۔ یِم دٔچھِنۍ چھِ، یِمنٕے چھُ حساب۔ گۄناہ کتہِ کوٚرُتھ، ثواب کۭتیاہ کٔرِتھ، یِم نہٕ رُکاون تہِ، یِم نہٕ کرن عذاب تہِ تھوڑا۔ چلو، وۄنۍ چھِ تۄہہِ ییٖتۍ گۄناہ گٔمتی، وۄنۍ کرو آز أسۍ تھوڑا نا سۄ کنسیشن تُہنٛدٮ۪ن گۄناہن، وۄنۍ کرو بار تۄہہِ لوٚت، چلو گٔژھِو جنتس، مگر گۄڈٕ چھُ ییٚتٮ۪ن عذاب، گۄڈٕ چھُ برزخ منٛز عذاب۔ توے چھِ امام جعفر صادق علیہ الصلوۃ والسلامس فرماوان، یا امام، چٲنۍ شیعہ گژھِ نہٕ جہنمس، چٲنۍ پیروکار گژھِ نہٕ جہنمس۔ امام ووٚنُکھ، نہ، میون پیروکار گژھِ نہٕ جہنمس، مگر بہٕ چھُس کھۄژان قبرِ منٛز کم عذاب گژھن أمِس۔ کیازِ؟ خۄدا لتراوٮ۪س یِم تہِ أمۍ گۄناہ آسن کٔرمٕتۍ، خۄدا ہرنایس یِم گۄناہ برزخس منٛز، قبرِ منٛز۔ گوٚو ترٛےٚ گروپ۔ وۄنۍ کم چھِ یِم سابقون؟ اَکہِ دۄہ آو اکھ، یہِ چھُ تفسیٖرس منٛز، اکھ نفرا اکھ آو بخدمت رسول اللہ صلی اللہ علیہ وسلم، یا رسول، مےٚ وَن تہٕ، خۄداوندِ کریٖم سورہ واقعہس منٛز ونان چھُ، والسابقون السابقون، یِم برونٛہہ برونٛہہ پکن وٲلۍ چھِ، اولئک المقربون، تِمے چھِ میٲنۍ مقرب تریٖن بندٕ۔ مےٚ وَن یِم کم؟ رسول اسلامن دیُت نہٕ جواب کِہیٖنۍ۔ صحابین کوٚر بیٚیہِ عرض، یا رسول، سورہ واقعس منٛز ترٛےٚ گروپ چھِ، دٔچھِنۍ، کھووُرۍ تہٕ برونٛہہ برونٛہہ پکن وٲلۍ۔ مےٚ وَن یِم کم، یِم برونٛہہ برونٛہہ پکن وٲلۍ چھِ؟ چلو، دٔچھِنۍ توٚر اَسہِ فِکرِ، ثواب گار چھِ۔ کھووُرۍ توٚر اَسہِ فِکرِ، کم چھِ؟ یِم برونٛہہ پکان چھِ، سابقون، تِم کم چھِ؟ رسول اسلامن دیُت نہٕ جواب کِہیٖنۍ۔ کینٛہہ کالہٕ گوٚو، صحابین کٔر وۄنۍ ژھۄپہٕ بِچارن۔ أتھۍ منٛز ژایہِ برٕ جناب امیر مومنان، امیر بیان، حیدر کرار علی علیہ الصلوۃ والسلام، مولا الموحدین ژایہِ۔ أمۍ ووٚن، السلام علیکم ورحمۃ اللہ۔ رسول اسلام ووٚننس، وعلیکم السلام یا علی، انت وشیعتک هم السابقون هم المقربون۔ دین حق، دین شاہ مردان، ہر کی دانستہ است مردان۔ میانی ولی تولا کن، وزما دشمنان تبرا کن۔ دوستدار علی عالی باش، شیعہ و مومن و موالی باش۔ جعفر باش گر خدا خواہی، ورنہ در ہر طریق گمراہی۔ گمراہ گژھو نہٕ یتھ دُنیاہس منٛز گژھو نہٕ کِہیٖنۍ۔ جھوٗٹھ کَرِ۔ پٔرِو آواز بُلند، بڑِ صلوات۔ یا علی، ژےٚ چھے پَے سابقون کم چھِ؟ برونٛہہ برونٛہہ پکن وٲلۍ کم چھِ؟ تِم چھِ ژٕ تہٕ چٲنۍ پیروکار، یِمو پٔزۍ پٲٹھۍ ژٕ آسکھ روٚٹمُت دُنیاہس منٛز۔ تِم چھِ تِمے۔ ادٕ یِم یمیٖن کم چھِ، دٔچھِنۍ، یِم تہِ چھِ تِمے، مگر یِمن آسن گۄناہ گٔمٕتۍ۔ بہرحال، یِمن آسن گۄناہ گٔمٕتۍ، یِمو آسہِ توبہٕ تہِ کوٚرمُت۔ ادٕ یِم شمال کم چھِ، شوم کم چھِ، یِم آسن تِمے، یِمو نہٕ ژٕ قبوٗلٕے کوٚرُکھ۔ پتہٕ اگر یِمو خبر کۭتیاہ ثواب تہِ آسن کٔرمٕتۍ، تِم چھِ سٲری رایگان۔ اچھا، وۄنۍ تُج خۄدایَن یِمن ترٛٮ۪ن گروپن ہٕنٛز اَکہِ اَکہِ ذِکِر۔ سورہ واقعُک تفصیٖل چھُ بیان کران۔ گۄڈٕ ووٚنُن برونٛہہ برونٛہہ پکن وٲلۍ، پتہٕ ووٚنُن دٔچھِنۍ، گۄڈٕ ووٚنُن دٔچھِنۍ، پتہٕ ووٚنُن کھووُر، پتہٕ ووٚنُن برونٛہہ برونٛہہ۔ وۄنۍ ووٚنُن یِمن کیٛاہ دِمہٕ بہٕ اَکہِ اَکہِ، یِہُنٛد نتیٖجہٕ کیٛاہ آسہِ، یِمن کیٛاہ دِمو أسۍ۔ دپان چھِ خۄداوندِ کریٖم فرمان، والسابقون السابقون اولئک المقربون فی جنات النعیم، یِمن دِمہٕ بہٕ جنتس منٛز نعمتَے نعمتہٕ، یِم تھاوکھ بہٕ جنت نعیمس منٛز۔ یِم تھاوکھ نہٕ بہٕ عام جنتس منٛز کینٛہہ۔ کم؟ سابقون، کتھ چھِ تِہنٛزٕے چلان، پتہٕ چلہِ ہُہٕنٛز کتھ تہٕ یِہٕنٛز کتھ، اگر تور وٲتۍ، اگر ٹایم بچو۔ بہٕ تھاوکھ یِم فی جنات النعیم، یِم تھاوکھ بہٕ تتھ جنتس منٛز یتھ منٛز نعمتَے نعمتہٕ۔ یہِ چھُ سپیشل جنت، یہِ چھُنہٕ معموٗلی جنت کِہیٖنۍ۔ اتہِ کیٛاہ گژھِ یِمن جنتس منٛز، ییٚلہِ بہٕ یِم جنت نعیمس منٛز تھاوَن؟ ثلۃ من الاولین، یِم سابقون چھِ کینٛژھا اولینو منٛزٕ، وقلیل من الآخرین، کینٛژھا چھِ ٲخرینو منٛز۔ ییٚلہِ یِم جنتس منٛز واتن، یطوف علیہم ولدان مخلدون، ییٚلہِ جنتس منٛز واتن، اتہِ آسہِ نہٕ جنتس منٛز بُجر کینٛہہ۔ یُس تہِ جنتس منٛز گژھِ، سُہ آسہِ جوانٕے جوان۔ اگر ییٚتہِ بُزرگ گُزریو کانٛہہ، سُہ واتہِ جنت، کیٛاہ واتہِ؟ جوان۔ سورہ واقعہ، 18ہِم آیت۔ جنتس منٛز چھُنہٕ بُڈٕ روزان کینٛہہ، جنتس منٛز چھُنہٕ بچہٕ روزان، جنتس منٛز چھِ فقط جوان روزان، فقط جوان روزان۔ اگر ییٚتہِ بچہٕ گُزریو کانٛہہ، سُہ چھُ تورٕ ؤتھِتھ جوانٕے روزان۔ اگر بُزرگ گُزریو ییٚتہِ کانٛہہ، سُہ تہِ چھُ تورٕ ؤتھِتھ جوانٕے روزان۔ دپان، یطوف علیہم ولدان مخلدون، یِم ییٚلہِ بہٕ جنتس واتناوکھ، یِم روزن ہمیشہِ تتہِ کیٛاہ؟ جوانٕے یٲتۍ۔ توے چھُنہ رسول اعظم، رسول مکرم، نبی کائنات حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم فرماوان، "ان الحسن والحسین"۔ پتہٕ کیٛاہ چھُس؟ اکھ صلوات۔ لگاتار واز بوزنس چھُ یِہوٚے اثر آسان۔ حدیثُک اکھ ٹُکرٕ چھُس بہٕ یورٕ ونان، تُہۍ چھِو جواب دِوان پانے۔ "ان الحسن والحسین سیدا شباب اہل ال"، حسن تہٕ حسین چھِ جنتٕکۍ سردار، چھِنہٕ تِم؟ جنتہٕ کٮ۪ن جوانن ہٕنٛدۍ سردار چھِ۔ اَدٕ پتہٕ تھایوس اَسہِ لٲگِتھ، پھلٲنۍ چھُ بُڈن ہُنٛد سردار، پھلٲنۍ چھُ بچن ہُنٛد سردار، اَدٕ بیٛاکھ گوٚو اَڑٕ بُڈن ہُنٛد سردار، بیٛاکھ گٔے ہُہ۔ نہ، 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 خۄدایَن ووٚن نہٕ کِہیٖنۍ نہٕ۔ زٕے سردٲری چھےٚ کُل جنتس منٛز۔ یا چھِ خاتوٗنِ جنت، نتہٕ چھِ أمۍ سٕنٛدِ اولاد سیدا شباب اہل ال۔ ترٛیٚیِم سردٲری چھےٚ نہٕ اَتہِ۔ اکھ صلوات حظ۔ اگر مےٚ آسہِ ووٚنمُت، اَدٕ بیٛاکھ گوٚو ہوٗن سردار، بُڈن تہِ آسہِ الگ سردار، بچن تہِ آسہِ الگ سردار۔ قرآن وَنان، تَتہِ چھُنہٕ بُڈے، تَتہِ چھِنہٕ بچے۔ تَتہِ کم چھِ؟ 18ہِم آیت سورہ واقعہ چھِ، "یطوف علیہم ولدان مخلدون"۔ یِم روزن ہمیشہ اَتہِ جوان۔ لہذا یُس تہِ جنتس منٛز گژھِ، تٔمۍ سُنٛد سردار چھُ حسن تہٕ۔ اَمہِ پتہٕ کیٛاہ فرماو 19ہمہِ آیتہِ منٛز؟ "بِأکواب و اباریق و کأس من معین"، من معین، میم عین۔ یہِ معین، مہین نہٕ کینٛہہ، معین، معین۔ ییٚلہِ یِم تور واتن، یِم پیروکار، یِم حقٕکۍ پیروکار آسن، یِمن کِتھ پٲٹھۍ کرِ خۄداوندِ کریم استقبال تتہِ؟ سورہ واقعس منٛز چھُ ذِکر۔ بِأکواب، اکوابو سۭتۍ کرٮکھ استقبال۔ اکواب چھُ درٛامُت کوٗبہٕ منٛزٕ۔ کوٗب گوٚو سُہ پیالہٕ یتھ نہٕ تھپھ آسہِ، کٲشُر پیالہٕ۔ کوٗب گوٚو سُہ پیالہٕ یتھ نہٕ تھپھ آسہِ۔ عربی پٲٹھۍ چھِ وَنان اَتھ کوٗب۔ چاہے سُہ بوٚڑ آسہِ، چاہے لۄکُٹ آسہِ، کوٗب۔ اکواب گٔے واریاہ پیالہٕ۔ یعنی یِمن یی پیالو سۭتۍ خۄش آمدید کرنہٕ جنتس منٛز۔ بِأکواب و اباریق۔ یہِ چھُ ابرق منٛز درٛامُت۔ غالباً چھُ یہِ ابرق۔ آ، ابریق۔ اباریق۔ اکواب گٔے واریاہ پیالہٕ۔ کوٗب گوٚو اکھ پیالہٕ۔ ابریق گٔے اکھ نٲر، اکھ سُہ چیٖزا یتھ برونٛہہ کنہِ ہی آسان چھِ، نٲر ووٚنوُ نہٕ اتھ، سۄ کیٹل اکھ یۄس پیالن سۭتۍ آسان چھِ، یتھ منٛز أسۍ دۄد کُنہِ ساتہٕ ترٛاوان چھِ، گرم دۄد، گرم چاے، پتہٕ سُہ پیالنٕے ہی چھِ آسان پھِران تتھ۔ اتھ چھِ ونان ابریق۔ بِأکواب و اباریق۔ اکواب آسن واریاہ، کوٗب آسن واریاہ، بیٚیہِ آسن اتھ پٮ۪ٹھ اباریق تہِ، یعنی ابریق آسن واریاہ، واریاہ نارِ آسن سۭتۍ۔ یِمو سۭتۍ گژھِ استقبال أمِس، ییٚلہِ جنتس منٛز اژِ۔ پتہٕ وکأس من معین، بیٚیہِ ہسا آسہِ کاسن منٛز، بٔڑۍ بٔڑۍ کاسہٕ آسن، تِمن منٛز آسہِ کھٮ۪ن کھۄردی بٔرِتھ، شراب بٔرِتھ۔ شراب چھِ وَنان پرٛٮ۪تھ کانٛہہ ڈرٛنکس، کانٛہہ تہِ ڈرٛنک، چاہے سُہ آب آسہِ، چاہے سُہ جوٗس آسہِ، اَتھ چھِ شراب وَنان۔ ییٚتہِ گوٚو پتہٕ معموٗل ووٚن اَسہِ شراب الکوحلس۔ جنتس منٛز یی شراب دِنہٕ، شرابن۔ اکھ صلوات۔ اتہِ یی شرابن طہورا دِنہٕ، پاک شراب دِنہٕ۔ یِمن یی یِتھے پٲٹھۍ نوشی دِنہٕ، وکأس من معین۔ مگر یہِ کُس ڈرٛنک آسہِ، یہِ کُس چٮ۪نُک چیٖز آسہِ اتہِ؟ لا یصدعون ولا ینزفون۔ امہِ سۭتۍ نہ کرِ کلہٕ دودٕے، نہ گژھن یِم مست امہِ سۭتۍ۔ یہِ آسہِ تیُتھ چیٖزا اکھ یُس جنتس منٛز فراہم گژھِ۔ امہِ پتہٕ چھُ خداوندِ کریم 21ہِم آیت فرماوان، وفاکہۃ مما یتخیرون۔ یِم سابقون چھِنہ، کتھ چھِ تِہنٛزٕے چلان، وُنہِ چھُ ہور واتنَے دٔچھنٮ۪ن تہٕ کھوورٮ۪ن۔ یِم سابقون چھِ، ییٚلہِ یِم جنتس منٛز واتن، وفاکہۃ مما یتخیرون، یُس مٮ۪وٕ یِم یژھن، سُہ مٮ۪وٕ یی یِمن پیش کرنہٕ تتٮ۪ن۔ یۄس مٮ۪وٕچ تمنا یِم کرن، سُہ مٮ۪وٕ یی یِمن پیش کرنہٕ، سُہ مٮ۪وٕ یی یِمن دِنہٕ۔ ولحم، لحم کتھ ونان؟ لحم مازس۔ ولحم طیر، طیر کتھ ونان؟ جانورس، وُڑوٕنِس۔ ولحم طیر مما یشتہون۔ کٔرِس پانے معنی وۄنۍ۔ ولحم طیر مما، ییٚمِس طیر سُنٛد، ییٚمِس وُڑوٕنۍ جانور سُنٛد یہِ ماز یژھن، تٔمۍ سُنٛد ہٮ۪کن یہِ ماز۔ وحور عین، حوٗر تہِ آسن تتہِ۔ کامثال اللؤلؤ المکنون، لؤلؤ چھِ ونان ہیٖرس، مکنون چھِ ونان تتھ ہیٖرس یُس صدفس منٛز ژوٗرِ آسہِ آمُت۔ تِتھ پٲٹھۍ آسن حوٗر یِم صدفس منٛز ژوٗرِ آسن بِہِتھ، مثلِ ہیٖرٕ آسن صدفس منٛز ژوٗرِ بِہِتھ۔ مثلِ ہیٖرٕ آسن، مکنون آسن، ژوٗرِ آسن، زن تہِ آسن صدفس منٛز ژوٗرِ، صدف۔ چھا ٹھیٖک؟ خۄدا، یِمن کیازِ یی یوٗت دِنہٕ جنتس منٛز؟ یِمو کیٛاہ کٲم کٔر تِژھ دُنیاہس منٛز؟ خۄداوندِ کریٖم 24مہِ آیتہِ منٛز فرماوان، جزاء بما کانوا یعملون، یۄس یِمو یتھ دُنیاہس منٛز کامہِ ہنا کٔر، اصل کٲم کٔر، تتھ بدلہٕ دِمہٕ تِمن بہٕ یہِ یوٗتاہ جنتس منٛز۔ چھا ٹھیٖک؟ لا یسمعون فیہا لغوا ولا تأثیما۔ یِم بوزن نہٕ جنتس منٛز نہ کانٛہہ غلط کتھ، نہ بوزن لغو کتھ، نہ، صرف الا قیلا سلاما، صرف بوزن سلامے یاژ۔ پرٛژھو رسول نازنینس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تتہِ کم آسن تِم یِم سلاما سلاما بوزن، سلامے یاژ بوزن، درودے یٲتۍ بوزن؟ رسول اسلام فرمایہِ، سُہ بوزِ سلام تہٕ درود، ییٚمۍ ییٚتہِ محمد و آلِ محمد پٮ۪ٹھ درود آسہِ سوٗزمُت۔ مۄکلہِ سورہ واقعہ چہِ 27 آیت۔ وۄنۍ چھُس 28ہِم آیت، ٹاپک بدلو خۄدایَن۔ یہِ ٲس سابقون ہٕنٛز کتھ چلان، مۄکلے خۄداوندِ کریٖمن، مۄکلو سابقون ہٕنٛز کتھ، وۄنۍ چھےٚ کٕہٕنٛز کتھ؟ یمیٖنن ہٕنٛز کتھ، مشأمہ ہٕنٛز کتھ۔ وَأَصْحَابُ الْيَمِينِ مَا أَصْحَابُ الْيَمِينِ۔ وۄنۍ گٔے یِم سابقون، چلو یِہٕنٛز چھِ کتھ پَیی۔ سابقون پٮ۪ٹھ پیوٚم یاد، اکھ مجتہد اوس علامہ امینی علیہ الرحمہ، تٔمِس کِتاب لیٚچھمٕژ الغدیر۔ کٔژَن ؤرِین لیٚچھِن؟ اچھا، کٔژ کِتاب پَرن تہٕ لیٚچھِن اکھ کِتاب؟ 10,000 کِتاب۔ اکھ زیٖرو کوٚر فردوس صٲبن کم۔ 10,000 کِتاب پَرن، ادٕ لیٚچھ علامہ امینین اکھ کِتاب، یتھ گۄڈٕنیُک ترجمُک اعزاز دیُت علامہ آغا سید باقر صٲبن۔ گۄڈٕنیُک نفر ییٚمۍ اتھ الغدیرس ترجمہٕ کوٚر۔ وۄنۍ یِمو کیازِ کوٚر اتھ ترجمہٕ؟ اتھ گژھِ نا اہمیت آسٕنۍ تیٚلہِ کِتابہِ ییٖژاہ۔ اتھ چھِ بہرحال واریاہ تھٔز اہمیت۔ یہِ چھَنہٕ سٲنۍ پٲٹھۍ زٕ کِتاب پٔرِتھ، ترٛےٚ کِتاب پٔرِتھ بہٕ بنیوس عٲلِم۔ نہ، 10,000 کِتاب پرن، تِم کرن زیٖر و رو، یعنی گۄڈٕ پٮ۪ٹھٕ ٲخرس تام پرن یِم 10,000 کِتاب، نوٹس بنٲیِن تِمن، سۄ کٔرٕن محنت، پننہِ زندگی ہٕنٛدۍ 20 ؤری کھۄتہٕ زیادٕ گٲلۍ تِم کِتاب پران پران۔ اچھا، أکسٕے جایہِ پرن نہٕ یِم 10,000 کِتاب گرِ بِہِتھ کینٛہہ۔ أسۍ چھِ آز ٹیبلٹن منٛز چھِ اَسہِ ہتہٕ بٔدۍ کِتابہٕ۔ آز چھَنہٕ وۄنۍ کِتاب مٔلۍ اَننٕچ ضوٚرَتھ تہِ اَسہِ کِہیٖنۍ۔ تِم تِم سافٹ وِیَر چھِ بالخصوٗص ایرانَن کٔڑمٕتۍ، تِمَن منٛز اگر أسۍ وٕچھان چھِ، ساسہٕ بٔدۍ، 10,000 کِتاب، آز چھِ اَسہِ برٛونٛہہ کَنہِ وٲتِتھ سورُے کینٛہہ۔ تَتھ زمانَس منٛز برٛونٛہہ کَنہِ واتان کِہیٖنۍ۔ بہٕ اگر تفسیٖر پَران، تفسیٖر نوٗر چھُس بہٕ وٕنکیٚس وَنان، یہِ تہِ چھُ ییٚتھۍ منٛز۔ مگر سُہ پھیوٗر مُختٔلِف مُلکَن۔ ہِندُستان تہِ چھُ علامہ امیٖنی آمُت، مصر تہِ چھُ علامہ امیٖنی گوٚمُت۔ کمن کمن جاین چھُ علامہ امیٖنی گوٚمُت؟ 10,000 کِتاب چھَن پَرِمَژ، پَتہٕ چھَن اَکھ کِتاب لیٚچھمٕژ الغدیٖر۔ اچھا، الغدیٖر، اَتھ منٛز کیٛاہ چھُ أمۍ لیوٚکھمُت تیوٗتاہ؟ پرٛوٗ کٔرمٕژ امامت مولا علی سٕنٛز، پرٛوٗ کٔرمٕژ چھےٚ۔ أمِس کوٚر تھوٚد، یہِ کَمو منٛز چھُ؟ یہِ چھا یمیٖنو منٛز، شمالو منٛز کِنہٕ سابقوٗنو منٛز؟ سابقوٗنو منٛز۔ ییٚلہِ علامہ امیٖنی یہِ دُنیا منٛز درٛاو، أمۍ سٕنٛدۍ نیٚچوۍ ڈاکٹر ہادی امیٖنیَن وٕچھ خواب۔ یہِ اوس گۄڈٕ خۄدایَس دُعا کران، خۄدایا، مےٚ ہاوتن پنُن پنُن مول خوابس منٛز۔ ڈاکٹر ہادی امینی چھِ غالباً وُنہِ تہِ زِندَے۔ بہٕ وٕچھن میون بب کیٛاہ کران تتہِ۔ ییٚلہِ یہِ شوٚنٛگ ڈاکٹر ہادی امینی، أمۍ وٕچھ خوابس منٛز علامہ امینی، أمۍ وٕچھ خوابس منٛز روزِ محشر۔ اتہِ وٕچھُن اذا رجت الارض رجا، زٔمیٖن ہِلان۔ اتہِ وٕچھُن وبست الجبال، پہاڑ یِوان ٹکران۔ اتہِ وٕچھُن فکانت ہباء منبثا۔ اتہِ وٕچھُن تحفہٕ لیکھِتھ وٲلۍ۔ اتہِ وٕچھُن وکنتم ازواجا ثلاثہ، لُکن گژھان ترٛےٚ حصہٕ۔ فاصحاب المیمنہ وٕچھُن ما اصحاب المیمنہ۔ اتہِ وٕچھُن فاصحاب المشأمہ ما اصحاب۔ پتہٕ وٕچھُن دوٗرِ کۄس تام لٲنا اکھ۔ دوٚپُن، ہے، یِم کمو؟ والسابقون السابقون اولئک المقربون۔ ہے، یِم کم لٲن؟ اتہِ کیٛاہ لٲنا؟ یہِ کُس اتہِ؟ اتہِ وٕچھُن زیٖٹھ لٲن۔ اتہِ وٕچھُن اتھ برونٛہہ کنہِ حوض اکھ۔ حوضس پٮ۪ٹھ کُس تام نفر پننہِ اتھٕ کاسہٕ سۭتۍ، کوٗبہٕ سۭتۍ، ٹورِ سۭتۍ یِمن ترٛیش چاوان۔ ہے، یِم کم؟ تہٕ یہِ کُس؟ دوٚپس، ژےٚ چھے نا پَے؟ ہُم گٔے سابقون، یِمے گٔے مقربون، یِم گٔے شیعان و پیروکار امیر المؤمنین۔ تہٕ یُس یِمن پننہِ اتھٕ ترٛیش چاوان چھُ، حوض کوثرس پٮ۪ٹھ پننہِ اتھٕ ترٛیش دِوان مولا امیر المؤمنین علیہ الصلوۃ والسلام۔ ترٛیش چھِ اتھ منٛز۔ دوٚپُن، آسہِ تۄہہِ میون مول علامہ امینی أتی گژھِ آسُن۔ سُہ نہ آسہِ ہُمن منٛز، نہ آسہِ یِمن منٛز، سُہ گژھِ أتی آسُن۔ دورِیو وٕچھان چھُ اتھ اکہِ اکہِ، میون بابہٕ کتہِ؟ علامہ امینی کتہِ؟ پیٚیس نظر، دوٚپُن، اوے کیٛاہ چھُ؟ أکِس لاینہِ منٛز استاد۔ دوٚپُن، چھُنہ صلاح بہٕ پرٛارٕ ییٚتی، بہٕ وٕچھِ ہا ییٚلہِ میون مول علامہ امینی، ییٚمۍ پنٕنۍ پوٗرٕ زندگی گٲجمٕژ چھےٚ مولا علی علیہ الصلوۃ والسلام سٕنٛدِس الغدیر لیکھنس پٮ۪ٹھ، ییٚمۍ پوٗرٕ زندگی گٲج یہِ کِتاب لیکھنس پٮ۪ٹھ، أمِس ییٚلہِ یہِ واتہِ مولا علیَس برونٛہہ کنہِ، مولا علی کیُتھ برتاو کرِ أمِس؟ وۄنۍ وٲژ وٲرۍ، پکان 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 چھِ، وۄنۍ وٲژ علامہ امینیَس نِش وٲرۍ۔ اوٚتامَتھ اوس مولا علی کاسہٕ ہٮ۪تھ، کاسہٕ سۭتۍ بڑوان حوض کوثرس منٛز کاسہٕ، پتہٕ چاوان یِمن، دِوان آب چیوٚن۔ وۄنۍ یُتھُے مولایہِ متقیانس، امیر بیانس، مولا الموحدینس، امام کائناتس نظر پیٚیہِ علامہ امینیس کُن، أمۍ ژھُن یہِ ٹوٗر ہوکُن دٲرِتھ۔ أمۍ ژھُن یہِ ٹوٗر ہوکُن دٲرِتھ۔ أمۍ کیٛاہ کوٚر؟ ڈاکٹر ہادی امینی چھُ وارٕ نظر دِوان، میٲنِس باب سٕنٛدِ وِزے کیٛازِ ژھُن أمۍ یہِ ٹوٗر دٲرِتھ؟ أمۍ کیٛاہ کوٚر؟ أمۍ بڑوو پنُن اَتھٕ حوض کوثرس منٛز۔ اَتھٕ سۭتۍ لٔجنس ترٛیش دِنۍ۔ انشاءاللہ أسۍ تہِ آسو پگاہ أتھۍ منٛز انشاءاللہ۔ اَسہِ تہِ چاوِ مولا علی علیہ السلام حوض کوثر، تَمِچ ترٛیش چاوِ، ییٚلہِ أسۍ تِتھۍ کٲم کرو انشاءاللہ۔ اللہ تعالیٰ کٔرِن سانٮ۪ن گۄنہن غفران، سٲنۍ گۄناہ بخشِن، یِم تہِ اشتباہ، یِم تہِ خطا، یِم تہِ گۄناہ اَسہِ گٔمٕتۍ چھِ، تِم بخشِن خداوندِ کریم۔ مگر اَتھٕ سۭتۍ لٲجِن ترٛیش دِنۍ مولا علی علیہ السلامن۔ پتہٕ کیٛاہ ووٚننس مولاہن؟ دوٚپنس، نور اللہ وجہک کما نور قلبی، یا یِتھَے پٲٹھۍ، یا علامہ امینی، خداوندِ کریم کٔرنے چون بُتھ نوٗرٲنی۔ کُس چھُس وَنان؟ مولا علی۔ ژےٚ کوٚرُتھ علی سُنٛد دِل خۄشحال۔ اے شیعہ، ییٚلہِ ژٕ تہِ پگاہ واتکھ نا اَتٮ۪ن حوض کوثرس نِش، ژےٚ تہِ گژھی علی علیہ السلام وَنُن، خدا کٔرنے چون بُتھ نوٗرٲنی، ژےٚ کوٚرُتھ علی سُنٛد دِل خۄشحال۔ یُتھ نہٕ پگاہ گِلہٕ کٔری مولا علی، دَپی، ژےٚ رنٛجنووُتھ میون دِل۔ تِژھ کَتھ گژھِ نہٕ گژھٕنۍ۔ علی سُنٛد دِل کوٚرُتھ خۄشحال۔ علامہ امینین ہِوٮ۪ن نفرن چھِ وَنان مولا علی سُنٛد دِل کوٚرُتھ خۄشحال۔ أمۍ پَرِ 10,000 کِتابہٕ، پَتہٕ لیٚچھِن اَکھ کِتاب، الغدیر۔ معموٗلی کیلیبرُک عٲلِم اوس نہٕ یہِ۔ یِم گٔے سابقون۔ خداوندِ کریٖمن ژوٚٹ وۄنۍ ٹاپِک۔ وۄنۍ چھےٚ 28ہِم آیت۔ وۄنۍ تُلُن بیٛاکھ قٕصہٕ۔ اوٚتام اوس سابقونن ہُنٛد ذِکر گژھان سورہ واقعس منٛز۔ وۄنۍ تُلُن دٔچھنٮ۪ن ہُنٛد قٕصہٕ۔ کیٛاہ ووٚنُن؟ وَأَصْحَابُ الْيَمِينِ مَا أَصْحَابُ الْيَمِينِ۔ پتہٕ گٔے یِم دٔچھِنۍ۔ ہے، یِم کۭتیٛاہ اَصٕل یِم دٔچھِنۍ۔ مَا أَصْحَابُ الْيَمِينِ۔ کیٛازِ؟ فِي سِدْرٍ مَخْضُودٍ۔ سِدر کتھ ونان؟ سِدر چھِ ونان کُلِس أکِس۔ غالباً چھِ یہِ سِدر، سِدر چھِ ونان تتھ کُلِس یتھ شاخ آسن واریاہ زیادٕ۔ منضود، منضود چھُ درٛامُت، یعنی سُہ کُل یتھ شاخ آسن مگر پھٔہریار آسٮ۪س نہٕ، کٔنٛڈۍ آسٮ۪س نہٕ کینٛہہ۔ یِم وۄنۍ یِم دٔچھِنۍ چھِ، وَأَصْحَابُ الْمَيْمَنَةِ مَا أَصْحَابُ الْمَيْمَنَةِ وَأَصْحَابُ الْيَمِينِ مَا أَصْحَابُ الْيَمِينِ، یِم بیٚہناوَکھ بہٕ سافٹ کُلٮ۪ن پٮ۪ٹھ جنتس منٛز۔ یتھ منضود، یتھ نہٕ پھٔہریار آسہِ، سُہ آسہِ نرم تہٕ سافٹ۔ وَمَاءٍ مَسْكُوبٍ، بیٚیہِ دِمہٕ بہٕ یِم فِي سِدْرٍ مَخْضُودٍ وَطَلْحٍ مَنضُودٍ وَظِلٍّ مَمْدُودٍ۔ اکھ دِمہٕ بہٕ یِتھَے پٲٹھۍ، بیٚیہِ دِمہٕ بہٕ یِمن وَطَلْحٍ مَنضُودٍ، سایے پایدار، وَظِلٍّ مَمْدُودٍ، بیٚیہِ آسہِ تِمن اکھ شہجار، شہجار آسہِ پٮ۪ٹھ ظِل، ظِل چھِ ونان تتھ سایس ظِل۔ أسۍ چھِ ونان فِي ظِلَالِ الْقُرْآنِ، قرآن کِس سایس منٛز۔ ظِل گوٚو سایہِ۔ وَظِلٍّ مَمْدُودٍ، بہٕ تھاوَکھ یِم شِہلِس سایس تل۔ کتہِ؟ جنتس منٛز تھاوَکھ کتھ تل؟ ظِلٍّ ممدودس تل، شِہلِس سایس تل۔ وَمَاءٍ مَسْكُوبٍ، بیٚیہِ دِمَکھ بہٕ آبشارو پٮ۪ٹھ آب بٔرۍ بٔرۍ، یُتھُے سا چیٚیِو سا جنتس منٛز۔ وَفَاكِهَةٍ كَثِيرَةٍ، بیٚیہِ دِمَکھ واریاہ مٮ۪وٕ۔ یِم سابقون ٲسۍ، تِمن تہِ اوس یی میلان، مگر تِم ٲسۍ جنت نعیمس منٛز۔ یہِ وۄنۍ اصحاب یمین چھِ، یِمن تہِ چھُ یی میلان، مگر ہُتٮ۪ن ووٚن خداوندِ کریٖمن سابقون ہٕنٛدِ خٲطرٕ، وَفَاكِهَةٍ مِمَّا يَتَخَيَّرُونَ، یہِ تِم یژھن تہِ ہٮ۪کن کھٮ۪تھ۔ ییٚتٮ۪ن ووٚنُکھ نہٕ یِہنٛدِ خٲطرٕ کینٛہہ، یہِ تِم یژھن تہِ ہٮ۪کن کھٮ۪تھ، بہٕ دِمکھ یورے واریاہ کینٛہہ، کھیٚیِو۔ تُہُنٛد یژھُن چلہِ نہٕ وۄنۍ اَتہِ کِہیٖنۍ، یہِ چھِ سَنٕنۍ لایق کَتھ۔ وَفَاكِهَةٍ كَثِيرَةٍ، بہٕ دِمہٕ یِمن واریاہ مٮ۪وٕ کھٮ۪نہٕ خٲطرٕ، کھیٚیِو سا، یعنی یورٕ دِمکھ۔ ہُتٮ۪ن دِمہٕ ہا نہٕ بہٕ یورٕ کینٛہہ، ہُمن یہِ تِم یژھن تہِ دِمہٕ ہاکھ۔ ییٚتٮ۪ن ووٚنُن وَفَاكِهَةٍ كَثِيرَةٍ، بہٕ دِمہٕ یِمن واریاہ مٮ۪وٕ۔ لَا مَقْطُوعَةٍ وَلَا مَمْنُوعَةٍ۔ مقطوع، ممنوع۔ مقطوع چھُ درٛامُت قطع منٛزٕ، قطع گوٚو ژَٹُن۔ ممنوع درٛامُت چھُ ممنوع منٛزٕ۔ ممنوع گوٚو ممنوع ہسا چھُ، رُکاوٹ ہسا چھِ۔ دَپان یِم مٮ۪وٕ آسن تِم، نہ آسہِ یِمن مقطوع، نہ ژھٮ۪نن یِم مٮ۪وٕ۔ یعنی جٲری روزن یِمن مٮ۪وٕ پکان، جٲری روزنکھ نعمات پکان۔ دُنیاہس منٛز چھِ أسۍ مزٕ ژھانڈان، مزٕ۔ چھُنہ مزٕ؟ اگر کانٛہہ مزٕدار چیٖز کھٮ۪مو، یہِ چھِ ٹیسٹ، یہِ زٮ۪و چھُ اتھ مزٕ تُلان۔ مگر مزٕ چھُ کینٛژھسٕے کالس ییٚتہِ روزان۔ ہٹہِ بۄن ووت، امہِ پتہٕ چھُنہٕ مزٕ کِہیٖنۍ۔ امہِ پتہٕ چھُ بد مزٕ چیٖز تہِ تیُتھُے، مزٕدار چیٖز تہِ تیُتھُے۔ دُنیاہُک مزٕ چھُ کینٛژھس کالس روزان۔ أسۍ چھِ دُنیہٕکہِ مزٕ خٲطرٕ ییٖژ تگدو کران، ییٖژ تگدو کران۔ دُنیاہُک مزٕ چھُ کمسٕے کالس روزان، پتہٕ چھُنہٕ مزٕ روزان کِہیٖنۍ۔ مگر ٲخرتُک مزٕ یُس چھُنہ، یُس ٲخرتٕچ لذت چھَنہ، یہِ چھِ لا مقطوعة ولا ممنوعة۔ یہِ ژھیٚنہِ نہٕ زٕہٕنۍ، بیٚیہِ گژھِ نہٕ رُکاوٹ اتھ مزس۔ یہِ روزِ ہمیشہِ پکان، مسلسل، پیہم، کنٹِنیو۔ لا مقطوعة ولا ممنوعة وفرش مرفوعة۔ بیٚیہِ دِمہٕ بہٕ یِمن سُہ فرش یُس مرفوع آسہِ، تھوٚد فرش آسہِ۔ یِمن اصحاب یمیٖنن، إنا أنشأناهن إنشاء فجعلناهن أبكارا عربا أترابا لأصحاب اليمين ثلة من الأولين وثلة من الآخرين۔ یِمن دِمہٕ بہٕ حوٗر، فجعلناهن أبكارا، ابکار حوٗر آسن۔ ابکار حوٗر گوٚو یِمن نہٕ اَمہِ برٛونٛہہ کٲنٛسہِ نہ وٕچھمژ آسن، نہ آسہِ کٲنٛسہِ یِمن تھپھ کٔرمٕژ۔ إنا أنشأناهن إنشاء، مےٚ کوٚر یِہنٛدِ خٲطرٕ یہِ سورُے، یِمو اوس پننہِ زندگی منٛز ییٖژاہ عملہٕ انجام دِژمٕژ۔ یہِ کوٚر خداوندِ کریٖمن یہِ ہسا یہِ دوٚیِم ٹاپک۔ مۄکلٲے زٕ ٹاپک خداوندِ کریٖمن سورہ واقعس منٛز۔ وۄنۍ تُلُن ترٛیٚیِم ٹاپک اَمہِ پتہٕ۔ کیٛاہ؟ وأصحاب الشمال ما أصحاب الشمال۔ یِم کھووٕرۍ کۭتیٛاہ بد، یِم کھووٕرۍ۔ وأصحاب الشمال ما أصحاب الشمال۔ یِم کھووٕرۍ کۭتیٛاہ بد، یِم کھووٕرۍ۔ کیٛازِ؟ في سموم وحميم۔ یِم آسن، سموم چھِ ونان دزنس، دزُن۔ حمیٖم چھِ ونان تتھ آبس یُس دزنہٕ سۭتۍ یِمن پاکھ وسہِ، سُہ آسہِ توٚت پاکھ۔ بہٕ دِمہٕ یِمن گۄناہ گارن، معصیت کارن، خطا کارن، ییٚلہِ بہٕ پگاہ یِم جہنمس منٛز واتناوکھ، في سموم وحميم۔ سموم، توٚت تیزر دِمکھ، تژر دِمکھ، وحمیم، بیٚیہِ وسہِ یِمن پاکھ۔ اکھ آسہِ تژر، تمہِ تژرٕ کِس نتیٖجس منٛز وسہِ یِمن پاکھ۔ فی سموم وحمیم وظل من یحموم۔ بیٚیہِ دِمہٕ بہٕ یِمن سُہ توٚت سایہِ، ظل۔ ہُمن تہِ دِمہٕ ہا بہٕ سایہِ کم، یِم اصحاب یمین ٲسۍ، تِمن دیُت مےٚ اصل سایہِ، شہجارُک سایہِ، یِمن دِمہٕ بہٕ نارُک سایہِ، عذابُک سایہِ۔ یہِ کُس سایہِ آسہِ؟ لا بارد ولا کریم۔ بارد گوٚو ٹھنڈٕ، کریم گوٚو کرن منٛز۔ یہِ سایہِ آسہِ نہٕ ٹھنڈٕ گژھان زٕہٕنۍ، یہِ آسہِ ہمیشہِ توٚت روزان۔ یہِ دِمہٕ بہٕ یِمن جہنمس منٛز۔ لا بارد ولا کریم۔ یہِ آسہِ جہنمس منٛز یِہنٛدِ خٲطرٕ یوٗتاہ عذاب۔ کیازِ یِم چھِ واصحاب المشأمہ چھِ یِم کھووٕرۍ۔ انہم کانوا قبل ذلک مترفین۔ تۄہہِ چھو پَے مےٚ کیازِ دیُت یِمن یوٗت عذاب جہنمس منٛز؟ یِم ٲسۍ دُنیاہس منٛز خۄش گُزرٲنیا کران، مسخرہ کران، مترفین۔ مترفین کیٛاہ گوٚو؟ سہل انگٲری زانان، وَلہٕ وۄنۍ پرواے چھُنہٕ کینٛہہ۔ چھِنہ سہل انگٲری زانان، وَلہٕ وۄنۍ کینٛہہ چھُنہٕ پرواے، وَلہٕ وۄنۍ سہلٕے چھُ۔ سوسایٹی منٛز گژھِ ہا کانٛہہ مسلہٕ، وَلہٕ وۄنۍ پرواے چھُنہٕ کینٛہہ۔ دیٖنس منٛز گژھِ ہا کانٛہہ مسلہٕ، وَلہٕ وۄنۍ پرواے چھُنہٕ کینٛہہ، سہل انگٲری زانان۔ تَوَے دیُت مےٚ یِمن جہنمس منٛز یہِ عذاب، اَتھ سہل انگٲری، مترفین ٲسۍ یِم، سہل انگار ٲسۍ یِم۔ وکانوا یصرون علی الحنث العظیم۔ یِم ٲسۍ نہٕ اَکہِ لٹہِ کران بوٚڑ گۄناہ کینٛہہ، یِم ٲسۍ بٔڑۍ گۄناہ روزان کران پیہم۔ أتھۍ پٮ۪ٹھ ٲسۍ مقام۔ اگر اَکہِ لٹہِ کرہن، پتہٕ کرہن توبہٕ، تیٚلہِ ٲسۍ یمیٖنو منٛز یِم۔ یا اچانک گژھٮ۪کھ بِچارٮ۪ن، بہرحال نہ۔ یِم ٲسۍ کران گۄناہ، پتہٕ ٲسۍ أتھۍ پٮ۪ٹھ روزان کران گۄناہ کنٹِنیوٗ۔ یِم ٲسۍ نہٕ تھکھ کران گۄناہن۔ وکانوا یقولون، یِمن کیازِ کوٚر مےٚ یہِ عذاب؟ یِم ٲسۍ دُنیاہس منٛز ونان، اَإِذَا مِتْنَا وَكُنَّا تُرَابًا وَعِظَامًا أَإِنَّا لَمَبْعُوثُونَ۔ دپان ٲسۍ، ہیا، یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ أسۍ مرو، قبرن منٛز سڑو، سون ماز گژھِ ڈِکمپوز، سون ماز دۄدرِ، پتہٕ کتہِ تُلہِ اَسہِ خۄدا قیامتس منٛز تھوٚد؟ یِم ٲسۍ یِہوٚے دعویٰ کران۔ أسۍ کتہِ وۄتھو تھوٚد؟ اے، یا چھُ اَپُز۔ تورٕ نہٕ آو نہٕ کانٛہہ بُتھِ بُتھِ دِوان۔ یا چھُ کتہِ وۄتھِ تھوٚد؟ کتہِ چھُ مُمکِن؟ یِم ٲسۍ یِہوٚے دعویٰ کران۔ تَوَے دیُت مےٚ یِمن جہنمس منٛز یہِ عذاب دٲرِتھ۔ أَوَ آبَاؤنَا الْأَوَّلُونَ۔ کیٛاہ، کتہِ چھُ مُمکِن سٲنۍ بٕڈِ بب، سٲنۍ جد، سٲنۍ آبا، تِم تہِ یِن قبرو منٛز تھوٚد تُلنہٕ؟ تَتہِ أڑجے یاد چھےٚ۔ قل إن الأولين والآخرين، یا رسول، یِمن وَن، تُہنٛدۍ اولین، آخرین، تُہنٛدۍ پرٛٲنۍ، تُہنٛدۍ یِنہٕ وٲلۍ، تُہنٛدۍ جد، تُہنٛدۍ ذُریات، لمجموعون إلى ميقات يوم معلوم، تِم کرکھ بہٕ سٲری جمع تَمہِ دۄہ یُس یوم معلوم چھُ، یوم قیامت چھُ۔ بہٕ تُلکھ اِستاد تَمہِ دۄہ، اَکہِ اَکہِ ہٮ۪مکھ حِساب۔ ییٚلہِ أسۍ وَنان چھِنہ حِساب، حِساب چھُنہٕ نٮ۪ماز نٕے یوت کینٛہہ، حِساب چھُنہٕ روزنٕے یوت کینٛہہ، حِساب چھُنہٕ نیک عملنٕے یوت کینٛہہ، حِساب چھُ پرٛٮ۪تھ چیٖزس، یُس چیٖز ژےٚ زندگی منٛز استعمال کوٚرُتھ، ژےٚ کوٗتاہ بتہٕ کھیوٚتھ، امام حسینس ناوس پٮ۪ٹھ کوٗتاہ بتہٕ کھیوٚتھ، اتھ أکِس أکِس دانس چھُ حِساب دیُن، چھُنہ؟ ژےٚ کوٗتاہ کھیوٚتھ، حلال کھیوٚتھا، حرام کھیوٚتھا، کتھ کتھ ناوس پٮ۪ٹھ کھیوٚتھ، ژےٚ چھُے اتھ حِساب دیُن قیامت کہِ دۄہ۔ مُمکِن چھا خۄدا صٲب ہیٚیہِ سٲرسٕے حِساب؟ ژےٚ کوٗتاہ آکسیجن چوتھ، اتھ تہِ ہیٚیہِ حِساب۔ ژےٚ کۭژاہ ترٛیش، کۭژاہ لیٖٹر چیٚیتھ، اتھ تہِ چھا حِساب؟ اسہِ ٲس پَے ثوابنٕے یوت چھُ حِساب، نٮ۪مازنٕے یوت چھُ حِساب، گۄنہنٕے یوت چھُ حِساب۔ نہ، گۄنہن تہٕ ثوابنٕے یوت چھُنہٕ حِساب۔ پرٛٮ۪تھ چیٖزس چھُ حِساب۔ ژےٚ کۭژاہ کتھ کٔرِتھ، اتھ تہِ چھُ حِساب۔ ژٕ کوٗتاہ پوٚکُکھ، ییٚلہِ آڈِٹ لگان چھُ کُنہِ چیٖزس، آڈِٹ چھُ نیران۔ ییٚلہِ خۄداوندِ کریٖمس نِش یہِ مِشیٖنری تہٕ ٹیکنالوجی چھےٚ کہِ تٔمِس نِش نیرِ، آز چھُ 2021 چلان۔ یِمن 2020 ؤرین کوٗتاہ روٗد پیوٚو یتھ تُہنٛدِس گامس، یتھ خان پورچہِ زٔمیٖن؟ اگر ملٲیکن ونو، تَلہٕ سا پرٛون ریکارڈ کٔرۍتو، ملٲیک چھِ روٗدٕ قطرٕ تام گٔنٛزراوان۔ اتہِ نیرِ سورُے ریکارڈ یِمن 2000 ؤرین کوٗتاہ روٗد چھُ ییٚمۍ زٔمیٖنن چوٚمُت۔ ییٚمِس خۄدایَس نِش یوٗت ریکارڈ چھُ، تٔمِس نِش چھُنہ سون یہِ ریکارڈ تہِ، اَسہِ کۭژاہ کَتھ کَرِ وٕنیُک تام، أسۍ کۭتیٛاہ پٔکۍ، کۭتیٛاہ قدم کٔڑۍ وٕنیُک تام، کم کم نیت تھایہِ ذہنَس منٛز، کوٗتاہ آکسیجن کوٚر استعمال، کۭتیٛاہ توٚملہٕ پھٔلۍ کھیٚیہِ وٕنیُک تام۔ اَتھ چھُنہ، أتھۍ چھُ حِساب وَنان۔ اکھ بزنس مین اکھ آیو بخدمت رسول اللہ صلی اللہ علیہ وآلہ وسلم، یا رسول، مےٚ وَن دیٖن، دیٖن کتھ ونان؟ پیغمبر اسلام ووٚننس، یہِ ہسا یہِ مثال، اگر اسہِ نِش کانٛہہ یی وننہِ، مےٚ ؤنِو دیٖن، أسۍ کیٛاہ ونوس؟ اتھ اگر دیٖنی کِتاب پرٕنۍ، بہٕ کتہِ ونے ژےٚ دیٖن 2 مِنٹن منٛز؟ دوٚپنس، مےٚ چھِ ہُتہِ کٹھ تھٲومٕتۍ یِتھے پٲٹھۍ یَلَے۔ یہِ اوس کٹن ہُنٛد بِزنِس کران۔ أمِس ٲسۍ پنٕنۍ کٹھ وغیرہ، تِم ٲسِن تھٲومٕتۍ گاسہٕ کھیٚنہِ۔ جلدی آو دورِ دورِ، یا رسول، مےٚ وَن دیٖن، گوٚوُس شوق، مےٚ وَن دیٖن، مےٚ چھِ کٹھ یَلَے، جلدی وَنُن دیٖن۔ ییٚتہِ اگر دیٖن چھُ پَرُن آسان، کم سے کم 7-8 ؤری دیٖن ژٕ حوزہ علمیہ قُمَس منٛز یا حوزہ علمیہ نجفس منٛز یا کُنہِ تہِ حوزس منٛز، پتہٕ چھُ تٔمِس دیٖنُک الف بے تران فِکرِ ژَتہِ 8 وٕہٕرۍ، الف بے۔ دیٖن چھُنہٕ ہٮ۪کان مُکمل پٔرِتھ۔ أمۍ ووٚنُس، یا رسول، مےٚ چھِ کٹھ تھٲومٕتۍ یَلَے، مےٚ وَن دیٖن۔ رسول اسلامن، بہرحال رسول، پیغمبر معظم، دوٚپنَس، بوز یُکُن، دیٖن چھُے بوزُن۔ بسم اللہ الرحمن الرحیم۔ فمن یعمل مثقال ذرة خیرا یرہ ومن یعمل مثقال ذرة شرا یرہ۔ خدا حافظ۔ مطلب کیٛاہ گوٚو؟ فمن یعمل، یُس اکھا کٲم کرِ، مثقال، یِژٕے، ذرة خیرا یرہ، خٲرٕچ کرِ یہِ دانہٕ اکھ کٲم، خٲرٕچ یِتُے، سُہ تہِ تھایہِ خدا ریکارڈس منٛز لیکھِتھ۔ اگر کٲنٛسہِ شرٕچ یِژٕے دانہٕ کٲم کٔر، سُہ تہِ تھایہِ خدا کتھ منٛز لیکھِتھ؟ ریکارڈس منٛز۔ یہِ نفر درٛاو، صحابیو ترٛٲو اسنہٕ ہنا پٔتۍ کِنۍ، یا رسول، دیٖن بوٗزا أمۍ؟ دوٚپنَس، آ، أمۍ بوٗز سورُے دیٖن۔ یہِ درٛاو فقیٖہ بٔنِتھ ییٚتہِ۔ اگر أمِس یِژٕے پٮ۪ٹھ عمل گژھِ، خۄدا چھُ پیٚنٛتہِ کھۄتہٕ پیوٗنٛت تہِ وٕچھان۔ اگر ژٕ خراب عمل پیٚنٛتہِ کھۄتہٕ ژٕ پیٖنٛت لۄکٕٹ دانس سُمتھ تہِ کرکھ، خۄدا چھُے تتھ تہِ واچ تھاوان۔ اگر ژٕ اصل عمل دانس سُمتھ تہِ، لۄکٹہِ کھۄتہٕ لۄکٕٹ عمل تہِ کرکھ، خۄدا چھُے تتھ تہِ واچ تھاوان۔ اگر یِہوٚے بناوو پننہِ زندگی ہُنٛد نصب العین، أسۍ کرو گۄناہ کانٛہہ؟ پیغمبر اسلام ووٚنُکھ، یہِ درٛاو دیٖن بوٗزِتھ سورُے، تُہۍ چھِو أمِس پٮ۪ٹھ اَسُن ترٛاوان؟ یہِ درٛاو سورُے دیٖن بوٗزِتھ۔ گوٚو خۄدایَس نِش چھُ ریکارڈ، تہٕ تَتھ ریکارڈَس ہیٚیہِ سُہ حِساب پگاہ قیامتَس منٛز۔ مےٚ ووٚن اوترٕ، "ان ربک لبالمرصاد"۔ مرصادُک معنی کیٛاہ گوٚو؟ Check post. خۄدا رُکایہِ تَتہِ مرصادَس پٮ۪ٹھ، ؤلِو کٔڑِو، سورُے حِساب ہٮ۪مو بہٕ تۄہہِ۔ تۄہہِ کوٗتاہ چھُو وٕنیُک تام استعمال کوٚرمُت، سُہ حِساب ہٮ۪مو بہٕ تۄہہِ۔ وۄنۍ ییٚلہِ خۄداوندِ کریٖم وَنہِ ہا، ژےٚ چھے پَے یِمن اصحابِ شمال، یِم کھووُرۍ، یِمن کیٛازِ چھُ دُنیاہَس منٛز بہٕ یوٗت، یِمن کیٛازِ دیُت مےٚ جہنمس منٛز یوٗت عذاب؟ کیٛازِ؟ یِم ٲسۍ دُنیاہَس منٛز وَنان، أسۍ کَتہِ یِمو تھوٚد تُلنہٕ؟ یِمن وَن، لمجموعون الی میقات یوم معلوم، 50ہِم آیت۔ یِمن وَن، سٲری تُلکھ بہٕ تھوٚد قیامت کہِ دۄہ۔ ثم انکم ایھا الضالون المکذبون۔ ہیا گمراہو، اپُزیارو، تُہۍ وٕچھو بہٕ تَمہِ دۄہ۔ چھُنہ کانٛہہ وَنان، "دیکھ لوں گا"؟ بہٕ وٕچھٕ، بہٕ وٕچھٕ، فِکرِ تَر۔ خۄداوندِ کریٖم وَنان، "دیکھ لوں گا۔" ثم انکم ایھا الضالون المکذبون۔ اے گمراہو تہٕ اپُزیارو، تُہۍ وٕچھو بہٕ تَمہِ دۄہ۔ کیٛاہ؟ لآکلون من شجر من زقوم۔ مےٚ چھُ اکھ شجر، اکھ درخت اکھ تھوٚومُت جہنمس منٛز، تتھ چھُ اکھ مٮ۪وٕ اکھ وسان، تتھ مٮ۪وس چھِ ونان زقوم۔ زقوم چھُ سُہ اکھ مٮ۪وٕ یتھ کٔنٛڈۍ دار کٔنٛڈۍ چھِ پٮ۪ٹھ کنۍ، یتھ بے شُمار کٔنٛڈۍ چھِ پٮ۪ٹھ کنۍ، یِہوٚے زقوم کھیاوو بہٕ تۄہہِ تتہِ۔ ہے گمراہو، اے گۄناہ گارو، بہٕ وٕچھو تۄہہِ، فمالئون منها البطون، یِہوٚے کٔنٛڈۍ دار مٮ۪وٕ چھُ تۄہہِ شِکمن منٛز بَرُن ضروٗری تَتہِ، اَمہِ ورٲے چھُنہٕ چارَے کانٛہہ۔ کیٛازِ؟ تِژھ آسیو بۄچھِ لٔجمٕژ۔ فشاربون علیہ من الحمیم، یُس حمیم تُہنٛدِ بدنہٕ پٮ۪ٹھ توٚت پاکھ وسان آسہِ، تُہۍ گٔژھِو مجبوٗر، ییٚلہِ تۄہہِ زقوم ۂٹِس پٮ۪ٹھ بیٚیہِ، پتہٕ دٔپِو، أسۍ کیٛاہ چمو؟ پتہٕ چھُ یِہوٚے حمیم چیوٚن، یِہوٚے پاکھ چیوٚن، یِہوٚے توٚت پاکھ چیوٚن جہنمس منٛز۔ فشاربون شرب الہیم۔ ہیم، یعنی اوٗنٹ سٕنٛدۍ پٲٹھۍ چیٚیِو تُہۍ یہِ حمیم۔ اوٗنٹ یِتھ پٲٹھۍ چٮ۪وان چھُنا، ترٛیش ہوٚت اوٗنٹ چھُ آسان، پتہٕ چھُ تیز تیز چٮ۪وان سُہ، تِتھے پٲٹھۍ چیٚیِو تُہۍ یہِ حمیم۔ ھذا نزلھم یوم الدین، قیامت کہِ دۄہ یی تۄہہِ یِہے پذیرٲیی کرنہٕ، یِہے مہمان نوٲزی چھِ تُہُنٛد قیامت کہِ دۄہ۔ نحن خلقناکم فلولا تصدقون۔ وۄنۍ کَرِ خۄداوندِ کریٖمن گِلہٕ، ژور گِلہٕ کٔرۍ خۄداوندِ کریٖمن، بدلٲے وۄنۍ سٲری ٹاپک خۄداوندِ کریٖمن۔ 57ہِم آیت، پٔرِو اکھ صلوات۔ 57ہِم آیت تُج خۄداوندِ کریٖمن، بدلٲیِن پرٛٲنۍ ٹاپک سٲری۔ وۄنۍ کٔرِن گِلہٕ اَکہِ اَکہِ اِنسانس، اِنسانا، نحن خلقناکم فلولا تصدقون، مے ژٕ پٲدٕ کوٚرمکھ، تصدیٖق کیٛازِ چھُکھ نہٕ کران؟ ژےٚ چھے نا پننِس پانس کُن نظرا؟ مے کوٚرمکھ نا ژٕ پٲدٕ، تصدیٖق کیٛازِ چھُکھ نہٕ کران؟ افرأیتم ما تمنون، کیٛاہ ژےٚ چھے نطفس کُن وٕچھمُت؟ اَأَنتُمْ تَخْلُقُونَهُ أَمْ نَحْنُ الْخَالِقُونَ۔ ماجہِ ہٕنٛدِس شِکمس منٛز چھُکھا ژٕ بناوان بچس کِنہٕ بہٕ چھُسن بناوان بچہِ؟ اَأَنتُمْ أتخلقونه أم نحن الخالقون۔ اِنسانا، وٕچھان چھُکھ نا، ماجہِ ہٕنٛدِ ییٚلہِ شِکمَس منٛز بچہٕ بنان چھُ، یہِ بنووتھا نا ژےٚ کِنہٕ یہِ بنوو مےٚ؟ نحن قدرنا بینکم الموت وما نحن بمسبوقین۔ مےٚ دِژ موت تہِ اِنسانس پانے، پگاہ تُلن تہِ بہٕ اِنسان۔ ولقد علمتم النشأة الأولى فلولا تذکرون۔ افرأیتم ما تحرثون۔ چلو، وۄنۍ تٔری نہٕ ژےٚ یہِ فِکرِ کینٛہہ، اِنسان سُنٛد زیُن، ماجہِ ہٕنٛدِس شِکمَس منٛز بَڑُن، ژےٚ تٔری نہٕ اِنسان فِکرِ کینٛہہ۔ بہٕ دِمے دوٚیِم مِثال۔ کیٛاہ؟ افرأیتم ما تحرثون۔ وٕچھان چھُکھا اوکُن یُس زٔمیٖنَس وَوان چھُکھ بیول، تَتھ کُن چھے نظر ترٛٲومٕژ زانٛہہ؟ چلو، وۄنۍ تٔری نہٕ ژےٚ یہِ فِکرِ کینٛہہ، اِنسان کِتھ پٲٹھۍ چھُ بَنان، اِنسان کِتھ پٲٹھۍ چھُ بَڑان، ماجہِ ہٕنٛدِس شِکمَس منٛز کِتھ پٲٹھۍ چھُ بوٚڑ گژھان، وۄنۍ تٔری نہٕ ژےٚ یہِ فِکرِ۔ مےٚ وَن أکِس کَتھِ جواب، افرأیتم ما تحرثون۔ اِنسانا، ہے عقل مند اِنسانا، ژےٚ عقلہِ ہٕنٛز پٮ۪ٹھ فخر کران چھُکھ، یہِ ژٕ پننہِ اَتھٕ بیول وَوان چھُکھ زٔمیٖنَس، اَتھ کُن چھُکھ وٕچھان بیٲلِس کُن، أسۍ کیٛاہ وَنوس؟ خۄداے، اَسہِ وٕچھ نہٕ اوکُن پَتہٕ زانٛہہ، اَسہِ ووٚوُے یوت یہِ۔ خۄداوندِ کریم وَنان، أأنتم تزرعونه أم نحن الزارعون۔ اِنسانا، ژےٚ ووٚوتھٕے یوت بیول، یہِ زٮ۪ورو کٔمۍ؟ یہِ زٮ۪وروتھا ژےٚ کِنہٕ یہِ زٮ۪ورو مےٚ؟ ژٕ چھُکھا اِنسانا تھٮ۪کان؟ کَتھ پٮ۪ٹھ چھُے فخر؟ کَتھ پٮ۪ٹھ چھُے گُمان؟ أأنتم تزرعونه أم نحن الزارعون۔ یہِ زٮ۪وروتھا نا زٔمیٖنَس منٛز ژےٚ کِنہٕ یہِ زٮ۪ورو مےٚ؟ لو نشاء لجعلناه حطاما فظلتم تفکہون۔ اگر بہٕ یژھٕ ہا، بہٕ سڑراوٕ ہا یہِ بیول أتی، ژٕ روزہکھ اَتھٕ موٗران۔ ژےٚ کٲم ٲس زٔمیٖنَس منٛز بیول وَوُن، یہِ زٮ۪ورو مےٚ۔ اگر بہٕ یژھٕ ہا، بہٕ دۄدراوٕ ہا یہِ بیول۔ اِنسانا، پتہٕ کیٛاہ کرٕہا؟ ژٕ روزہکھ اَتھٕ موٗران۔ انا لمغرمون بل نحن محرومون۔ پتہٕ وَنہکھ، خۄدایا، مےٚ گوٚو تکبر اصلی، پننی نفس پھوٚرُم۔ اچھا، ٹھیٖک چھُ، وۄنۍ توٚرُے نہٕ ژےٚ یہِ تہِ فِکرِ کِہیٖنۍ، نہ توٚرُے بچہٕ سُنٛد یُن فِکرِ، نہ توٚرُے بیولُک وَوُن فِکرِ، یہِ مِثال دِژ مےٚ، یہِ توٚرُے نہٕ فِکرِ کینٛہہ۔ بہٕ دِمے وۄنۍ ترٛیٚیِم مِثال۔ افرأیتم الماء الذی تشربون، یُس ژٕ آب چٮ۪وان چھُکھ، اَتھ سَنیوکھا زانٛہہ؟ یُس ژٕ آب چٮ۪وان چھُکھ، اَتھ سَنیوکھا زانٛہہ؟ خۄدایا، بہٕ سَنیوسَے نہٕ اَتھ زٕہٕنۍ۔ خۄدا وَنان، أأنتم أنزلتموه من المزن أم نحن المنزلون۔ یہِ وولا ہیٚرِ مےٚ کِنہٕ یہِ وولتھَن ژےٚ؟ سَنیوکھا اَتھ آبَس زانٛہہ؟ یہِ وولتھَنا ژےٚ ہیٚرِ کِنہٕ مےٚ وول یہِ؟ لو جعلناه أجاجا فلولا تشکرون۔ اگر بہٕ یژھٕ خۄشکٕے خۄشک بناو سٲرسٕے، پتہٕ کیٛاہ کرکھ؟ اَتھٕ موٗران روزکھ۔ اچھا، ٹھیٖک چھُ، یہِ تٔری نہٕ ژےٚ یہِ ترٛیٚیِم مِثال تہِ فِکرِ کینٛہہ، وۄنۍ دِمے بہٕ ژوٗرِم تہٕ ٲخری مِثال، اگر فِکرِ تٔرٕے۔ افرأیتم النار التی تورون۔ نارس کُن وٕچھتھا یُس ژٕ زالان چھُکھ؟ أأنتم أنشأتم شجرتها أم نحن المنشئون۔ یِمن کُلٮ۪ن یہِ نار، یِمن لٔکرِ یہِ نار ہٮ۪وان چھُ، یہِ لٔکٕر چھا مےٚ بنٲومٕژ کِنہٕ ژےٚ چھے بنٲومٕژ؟ یہِ نارس چھا وُتٕش بہٕ دِوان کِنہٕ ژٕ چھَس دِوان؟ ژٕ چھُکھ زالٲنی یوت۔ نحن جعلناها تذکرة ومتاعا للمقوین۔ یہِ چھُ مےٚ سورُے چانہِ خٲطرٕ بنوومُت۔ فسبح باسم ربک العظیم۔ نیر کر خۄداے سٕنٛز تسبیح۔ سُہ چھُے عظیٖم خۄداے۔ ییٖژ کتھٕ ونہِ مے، توٚرُے نا فِکرِ؟ فلا اقسم بمواقع النجوم۔ امہِ پتہٕ چھِ سۄ آیت یۄس مےٚ اوترٕ تۄہہِ برونٛہہ کنہِ بیان۔ خۄدا ونان، بہٕ ہٮ۪مہٕ ہا نہٕ ستارن ہٕنٛدِ مواقع قسم کینٛہہ۔ ستارن ہُنٛد مواقع کیٛاہ گوٚو؟ ستارٕ چھِ پھٹان تہِ، چھُنہ بٔرسٹ گژھان کانٛہہ سٹار، پتہٕ گژھان بلیک ہولس منٛز تبدیٖل، پتہٕ نِوان سُہ لایٹ تہِ پانسٕے اندر، سورُے نِوان پانس اندر۔ 10 لچھِ وٕہٕرۍ، 20 لچھِ وٕہٕرۍ پھٹان ستارٕ۔ قرآنس منٛز خۄداوندِ کریم، فلا اقسم بمواقع النجوم۔ بہٕ کھٮ۪مہٕ ہا نہٕ امہِ ستارٕ کہِ بٔرسٹ گژھنُک قسم۔ وانہ لقسم لو تعلمون عظیم۔ مےٚ کھیوٚو امہِ ستارٕ کہِ پھٹنُک قسم، اتھ بلیک ہولس منٛز تبدیٖل گژھنُک قسم۔ کیازِ؟ وانہ لقسم لو تعلمون عظیم۔ یہِ کھیوٚو مےٚ بوٚڑ قسم، اگر ژےٚ فِکرِ تری، یہِ چھُ واریاہ بوٚڑ قسم۔ انہ لقرآن کریم۔ یتھ ژٕ شوٗخی چھے نا زٲنمٕژ، یتھ ژٕ دپان چھکھ، ولہٕ وۄنۍ کینٛہہ چھُنہٕ، کٔرِوس غلاف، تھٲوِن ہیوٚر کُن۔ یہِ چھُ قرآنِ کریم، یہِ چھُ بوٚڑ تھوٚد قرآن۔ فی کتاب مکنون، یہِ چھُ اصلی کتھ، فی کتاب مکنون، لوحِ محفوظس پٮ۪ٹھ۔ لا یمسہ الا المطہرون۔ یہِ چھُ تیوٗت پاک یہِ قرآن، اتھ ہیٚکہِ نہٕ کانٛہہ گنٛدٕ انسان برونٛہہ کُن یِتھ۔ گنٛدٕ دِل ہیٚکہِ نہٕ امہِ تل ہدایت لٔبِتھ۔ ژےٚ چھُے گۄڈٕ دِل پاک کرُن قرآن پٮ۪ٹھ ہدایت تُلنس۔ تنزیل من رب العالمین، یہِ چھُ چٲنۍ رب العالمینن نٲزِل کوٚرمُت۔ افبہذا الحدیث انتم مدہنون۔ ژٕ کیٛازِ چھُکھ سُستی کران قرآنس مُتعلق؟ ژٕ کیٛازِ چھُکھ سہل انگٲری زانان قرآن؟ وتجعلون رزقکم انکم تکذبون فلولا اذا بلغت الحلقوم۔ وٕچھان چھُکھ یُس رزق یُس کھٮ۪وان چھُ پننیو اَتھو تہٕ والان چھُکھ پننِس دہانہٕ کِنۍ۔ اگر کُنہِ جایہِ، کُنہِ تہِ ساتہٕ رِزقُک اکھ لۄقمہٕ گژھان چھُ ہیٚٹِس پٮ۪ٹھ بنٛد، أچھ چھے پھٕٹِتھ نیران۔ آیت نمبر 84۔ وٕچھان چھُکھ اَتھ رِزقَس کُن، یُس ژٕ کھٮ۪وان چھُکھ۔ یِتھے اگر گنٛڈ چھُے کُنہِ دۄہ گژھان، فلولا اذا بلغت الحلقوم، جان چھے ژلان نیٖرِتھ، ہیٚٹِس پٮ۪ٹھ رُکان چھُے کانٛہہ رِزق۔ أأنتم حينئذ تنظرون، پتہٕ چھُکھ دِوان اورٕ یورٕ نظرِ، بہٕ کیٛاہ کرٕ؟ نحن أقرب إليه منكم ولكن لا تبصرون۔ اِنسانا، بہٕ چھُسے ژےٚ ہمیشہِ تیوٗت نزدیٖک، مےٚ کیٛازِ چھُکھ نہٕ وٕچھان؟ بہٕ چھُسے گِلہٕ کران۔ تیوٗت نزدیٖک چھُسے بہٕ، مےٚ کیٛازِ چھُکھ نہٕ وٕچھان؟ ژٕ سورُے چھُکھ وٕچھان دُنیا، بہٕ چھُسے نا اَتھِ یِوان؟ بہٕ أتی چھُسے۔ فلولا إن كنتم غير مدينين ترجعونها إن كنتم صادقين فأما إن كان من المقربين۔ یِم وۄنۍ مُقربیٖن چھِ، تِمے برونٛہہ برونٛہہ پکن وٲلۍ چھِ۔ فروح وريحان وجنة نعيم، تِمن دِمہٕ بہٕ روح، ریحان، جنتس منٛز بجہِ بجہِ نعمتہٕ دِمکھ بہٕ۔ وأما إن كان من أصحاب اليمين، پتہٕ گٔے یِم اصحاب الیمین دٔچھِنۍ وٲلۍ۔ فسلام لك من أصحاب اليمين، سلام ٲسِن یِمن دٔچھِنۍ والٮ۪ن پٮ۪ٹھ۔ وأما من المكذبين الضالين، پتہٕ گٔے یِم اپزیٹ تہٕ گمراہ لُکھ۔ فنزل من حميم، حمیم ترٛاوٕ یِمن پٮ۪ٹھ۔ وتصلية جحيم، یِم برکھ بہٕ جنتس منٛز، مگر کھکھرِ نِمکھ تور۔ إن هذا لهو حق اليقين، یہِ چھُ پٔز کتھ، اتھ منٛز چھُنہٕ اپُز کِہیٖنۍ۔ فسبح باسم ربك العظيم۔ اِنسانا، یوٗت ووٚنمے، ٲخرس پٮ۪ٹھ دِژ مےٚ اکھ میسیج، فسبح باسم ربك العظيم۔ خداوندِ کریم سٕنٛز تسبیح کر، کیٛازِ سُہ چھُے واریاہ عظیٖم خداے۔ ییٖژ میسیج سورہ واقعہ دِوان۔ بیٚیہِ پوٚکُس وۄنۍ تیز تیز، کیٛازِ مےٚ دوٚپ ٹایم گوٚو واریاہ زیادٕ لیٹ، تُہُنٛد زیادٕ ٹایم کھٮ۪مو نہٕ کینٛہہ۔ کوٗتاہ چھُ قرآن، اگر اِنسان أتھۍ قرآنَس سَزِ اَکہِ اَکہِ، یہِ آیت کیٛاہ مےٚ وَنان؟ یہِ آیت کُس اِشارٕ کران؟ تُج اکھ آیت، ترٛٲو ذہنَس منٛز، سوٗنٛچ اَتھ پٮ۪ٹھ، سوٗنٛچ اَتھ پٮ۪ٹھ، سوٗنٛچ اَتھ پٮ۪ٹھ، سوٗنٛچ اَتھ پٮ۪ٹھ۔ یہِ کیٛاہ کیٛاہ ہیٚکہِ مےٚ ؤنِتھ؟ کۭتیٛاہ سمندر ہیٚکہِ مےٚ، علمی سمندر ہیٚکہِ یہِ دِتھ؟ مگر أسۍ چھِنہٕ مۄلہٕ والان۔ ہم قرآن تہِ، ہم اہلِ بیت تہِ، ہم مجلس تہِ، ہم اسلٲمی چیٖز چھِنہٕ مۄلہٕ والان۔ مےٚ اوس اوترٕ اکھ دوستا وَنان پننہِ گامُک مثال، بہٕ اوسُس برونٛہہ شیو کران۔ کِتھ پٲٹھۍ أسۍ پننہِ چیٖز، پننہِ زندگی ہٕنٛدۍ مۄلہٕ والان پننہِ روزمرہ زندگی منٛز۔ کانٛہہ اوس نہٕ مےٚ وَنان، "ژٕ کیٛازِ چھُکھ شیو کران؟" مثال، بہٕ اوسُس نہٕ ریٚش تھاوان کینٛہہ۔ چلو ٹھیٖک چھُ، پَتہٕ بہرحال اوس نہٕ تھاوان، آسٮ۪س کینٛہہ مجبوٗری، مگر یہِ ووٚن نہٕ مےٚ آز تام کٲنٛسہِ، "شیو کیٛازِ چھُے کوٚرمُت؟" پَتہٕ گوٚو تٔمِس کیٛاہ تام مٔنٛزی، تٔمۍ تھوٚو ریٚش، مےٚ کُن وٕچھِتھ تھوٚوُن شاید زیوٗٹھٕے پَہمَتھ۔ آز کل چھِ تٔمِس سٲری وَنان تَتہِ، "یہِ کیٛاہ چھُے تھوٚومُت بٕتھِس پٮ۪ٹھ؟" اوٚتامَتھ ٲس نہٕ کانٛہہ وَنان تٔمِس، "یہِ کیٛازِ؟" وۄنۍ ییٚلہِ أمۍ تھوٚو، وۄنۍ کیٛازِ چھَس وَنان، "ژےٚ کیٛازِ چھی دیٖنٕکۍ یِم اَصٕل یِم مُستحبات تہٕ مُسلمات چھِ، یِم کیٛازِ چھی ژےٚ مۄلہٕ وٲلۍمٕتۍ پنٛنہِ روزمرہ زندگی؟" کیٛازِ؟ ہُتھ پٮ۪ٹھ نہٕ کَتھ، یَتھ پٮ۪ٹھ چھےٚ کَتھ۔ یَتھ پٮ۪ٹھ چھےٚ کَتھ۔ بہرحال، یِم چھِ أسۍ روزمرہ زندگی مۄلہٕ واجمَژٕ، مۄلہٕ وٲلۍمٕتۍ پننہِ پوٗرٕ زندگی منٛز، پننہِ پوٗرٕ زندگی منٛز پرٛٮ۪تھ کُنہِ۔ أسۍ چھِ مثال نٮ۪مازَن مۄلہٕ والان، نٮ۪مازِ جُمعہس مۄلہٕ والان، قرآنَس مۄلہٕ والان۔ سوال گٔیو پٔتمہِ لٹہِ، مےٚ گٔیو مُشتِتھ اَمیُک جواب دیُن، نٮ۪مازِ جُمعہ چھا وٲجِب کِنہٕ مُستحب؟ یہِ چھُ وٲجِبِ تخیری، اختیٲری وٲجِب چھُ یہِ۔ زنانن پٮ۪ٹھ چھا وٲجِب؟ نہ، وٲجِب چھُنہٕ کینٛہہ۔ اگر کانٛہہ یژھِ، یہِ ہیٚکہِ گٔژھِتھ، ثواب میلنس واریاہ زیادٕ۔ وٲجِب چھُنہٕ نٮ۪مازِ جُمعہ کِہیٖنۍ، بیٚیہِ بُڈن پٮ۪ٹھ، زنانن پٮ۪ٹھ، بچن پٮ۪ٹھ نہ۔ البتہ بہتر چھُ اگر گژھنہٕ یِیہِ۔ بہتر، کیٛازِ کُنہِ عبادتس چھُنہٕ خداوندِ کریم ونان، "بہٕ دِمے رِزق فقط نٮ۪مازِ جُمعہ، ژٕ یہِ، بہٕ دِمے اَمہِ بدلہٕ رِزق۔" أو لهوا انفضوا إليها وتركوك قائما۔ قل ما عند الله خير من اللهو ومن التجارة۔ یُس ژٕ تجارت کران چھُکھ اَمہِ نِش، خۄدایَس نِش چھِ اَمہِ کھۄتہٕ زیادٕ اکھ چیٖزا اکھ خۄدایَن پانَس نِش تھوٚومُت۔ قل ما عند الله خير من اللهو ومن التجارة والله خير الرازقين۔ خۄدا چھُ بوٚڑ رِزق دِنہٕ وول۔ بہرحال، وٲجِب چھُنہٕ یہِ، پھِر صلوات۔ کربلا تہِ چھُ تَوَے، اہلِ بیت تہِ چھِ تَوَے۔ یہِ چھِ سٲرٕے ہدایت۔ یہِ چھُ قرآن، قرآنِ صامت، یِم چھِ مےٚ آیتہٕ برٛونٛہہ کُن تلاوت کرِ۔ أسۍ چھِ کران ذِکر قرآنِ ناطقٕچ، یِم ییٖژاہ آیتہٕ تلاوت کران چھِ۔ اگر تِہُنٛد سر نیزس پٮ۪ٹھ تہِ آسہِ، تتہِ تہِ چھِ تلاوت کران۔ یِم چھِ قرآنِ ناطق، یِہنٛدِس رگ و پیس منٛز چھُ قرآن، یِہنٛدِس رگ و پیس منٛز چھُ قرآن۔ تہٕ جناب زینب چھےٚ، زینب سرِ بازر قرآن۔ بازرس منٛز چھُ جناب زینب بذات خود قرآن۔ چھُنا اقبال علیہ رحمہ ونان، یہ راز کسی کو نہیں معلوم کہ مومن قاری نظر آتا ہے، حقیقت میں ہے قرآن۔ یہِ چھَنہٕ کٲنٛسے یہِ راز پَے کہِ یُس تُہۍ مومن چھِون وٕچھان، قاری، تلاوت کرن وول، اصلی چھُ یِہوٚے پانہٕ قرآن۔ ییٚلہِ مومنس قرآنس سۭتۍ تشبیہ دِمو تہٕ امام، یُس امام قرآن ناطق چھُ، سُہ چھُنا قرآن؟ تٔمۍ سٕنٛز ادا چھَنا قرآن؟ تٔمۍ سُنٛد پکُن چھُنا قرآن؟ تٔمۍ سُنٛد وۄتھُن بِہُن چھُنا قرآن؟ مومن چھُ قرآن، امام چھُ قرآن، اہل بیت چھِ سراپا قرآن، زندٕ قرآن۔ تہٕ أسۍ چھِ قرآنُک ماتم کران۔ کربلاہس منٛز آو قرآن پارٕ پارٕ کرنہٕ، توے چھِ أسۍ ودان۔ کربلاہس منٛز چھُ دُکھ حضرت رسول اعظم سُنٛد، توے چھِ أسۍ ودان۔ یہِ چھِ عشقِ رسولٕچ انتہا۔ یہِ چھِ عشقِ رسولٕچ انتہا، عشقِ نبیٕچ انتہا، کہِ تٔمۍ سٕنٛدٮ۪ن اولادن پٮ۪ٹھ یہِ کینٛژھا کربلاہس منٛز گوٚو، تتھ پٮ۪ٹھ چھِ أسۍ وُنیُک تام اوٚش ہاران۔ کٲیناتٕچ تہٕ تٲریٖخس منٛز گۄڈٕنِچ توہین رسالت گٔے أتی کربلاہس منٛز، پتہٕ گٔے باقٕے توہین۔ ژٕ اگر احتجاج نیرکھ، پیغمبر اسلام سٕنٛدِس شانس خلاف آو وننہٕ۔